گۄڈنِچ گُزٲرِش چھِ یِہوٚے کہِ سٲنۍ عزیٖز مُکرمَن تہِ کوٚر درخاست کہِ فون تھاوَو بنٛد، مۄختصر وقت چھُ اِسلیے دیان تھاوَو یُکنُے، اگر کٲنٛسہِ وٕنہِ تہِ یَلہٕ آسہِ تٔمِس چھُس بہٕ بیٛاکھ درخاست کَران، تھٲیِو فون بنٛد، یہِ چھُ نۄقصان سٲنِس ٲخرَتَس، سٲنِس ایٖمانَس، کہِ دیٖن چہِ مجلِس منٛز تہِ آسہِ دُنیا بٔرِتھ اَسہِ اَندَر. الحمدللہ رب العالمین والصلاة والسلام على سید الانبیاء والمرسلین وعلى آله الطیبین الطاہرین وعلى من تبعهم بإحسان الى یوم الدین اما بعد، قال الله تبارك وتعالى في القرآن المجید فاعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا أيها الذين آمنوا لا تلهكم أموالكم ولا أولادكم عن ذكر الله ومن يفعل ذلك فأولئك هم الخاسرون وقال الله تبارك وتعالى يا أيها الذين آمنوا اتقوا الله ولتنظر نفس ما قدمت لغد واتقوا الله إن الله خبير بما تعملون وقال النبي صلى الله تعالى عليه وسلم بدأ الإسلام غريبا وسيعود كما بدأ أو كما قال صلى الله تعالى عليه وسلم صدق الله المولانا العظيم وصدق رسوله النبي الأمي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى آل طاعتك أجمعين وارحمنا ما هم برحمتك يا أرحم الراحمين رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين يا فتاح يا فتاح يا فتاح. يت زمانس من أس لوك چھ ونکس ات متعلق چھ واریا پیشن گوئی فرمام چھ حضرت رسول اللہ صلی اللہ علیہ وسلم، مثلاً فرموک لا يبقى من الاسلام الا اسمه، امتس پٹھ واتہ اکھ زمانہ اکھ سو اسلامک آس ناو موجود مگر حقیقت آس نہ تمش موجود کی تھی. ولا يبقى من القرآن الا رسمه، مس تل فوٹو ووٹو تھو سا بند قرآن پاک آس مگر تمیک رسم الخط آس،
بیس روایت سن فرمو کہ یوتا کمزور ایمان آش یصبح الرجل مؤمنا ویمسی کافرا صبح کے وقت آج انسان مومن شام آش کافر گومت ویمسی الرجل مؤمنا ویصبح کافرا کال آش مسلمان صبح آش کافر گومت یم چی پیشن گوئی فرمامت رسول اللہ صلی اللہ علیہ وسلم بزرگو پیشن گوئی چھن ام موجوب آسن کیں کہ لوگ دپن یل یہ آو ون تو تیل ٹھیک ہی سوری رشتہ گت سوات من مبتلا پیشن گوئی چھ ام موجوب ون تاکہ پرت کا امتی کری کوشش بہ گھس نا کم از کم ات من مبتلا گھن سلاب ول کن سات پیشن گوئی کرن تم سات چھ پرت کا انسان یسن بہ گھس سلاب نش بچن میون عیال گھس بچن کن جائے چھ اللہ تعالیٰ بچن بنل یون بنل ول کر پیشن گوئی اور لوگ تم سات بچن کوشش کر اتھے کٹ فرمو ارشاد رسول اللہ صلی اللہ علیہ وسلم فرمو کہ مین امت چی شراب عام گس شراب کیا امیک معنی گوا کہ پرت کان جوان دپ ہے یل عام گس تو بچم یہ اس امہ موجوب تاکہ اے میانی امتی ژ کرز پن پان بچاونچ کوشش سوال یم چیز کیاز گچھن قرآن پاک تے سوئی چھو بانگ تے سوئی چھو ساری چیز چھو موجود فرموخ یقین آسن کہین کیا پاس آسن کہین یقین نہ آسن یہوی چھو انسان سے زندگی تباہ تو برباد کرن ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلم فرموک اول صلاح هذه الامه اليقين والزهد یت میانس امتس یل پروردگار نے ابتدا مز عروج کر عطا ترقی کرنس عطا مقبولیت کرنس عطا محبوبیت کرنس عطا سٹھا تھوت درج کرنس عطا بلندی کرنس عطا تات وجہ گڈنک وجہ اس یقین کیا میانس امت کس گڈنکس طبقس اس یقین زبردست یہ کیسا تم بوزان بزبان حضرت رسول اکرم صلی اللہ علیہ وسلم تات پہ اس تمن یقین آسن مکمل حضرت رسول اکرم صلی اللہ علیہ وسلم تمن گزرو صاحبزاد اخ لکٹ اس ون اس تم دود مکلومت چت کی گو دور تس نا گومت کی اٹھ اولاد اس رسول پاک صلی اللہ علیہ وسلم چور آس دخترانی مبارک چور اس صاحبزاد مگر پنہ حیاتی من گزرے سات کس گزرے چوشوے صاحبزاد گزرے بی گزرے تر صاحبزادی صاحبزاد گزرے بچپنس منزی البتہ صاحبزادی آسک چوشوے نکھ واج مز زیٹھی صاحبزادی اس حضرت زینب رضی اللہ تعالیٰ عنہ تہند انتقال تہ سپدو رسول اللہ سن بروٹ کن اتھے کٹ بیاق صاحبزادی تہ حضرت ام کلثوم رضی اللہ تعالیٰ عنہ حضرت رقیہ رضی اللہ تعالیٰ عنہ یہند انتقال سپدو پت کن حض باقی حضرت فاطمہ زہرا رضی اللہ تعالیٰ عنہ مگر تم تہ گزرے شیہ ریت پتہ یل دنیا من تشریف نیو رسول اللہ صلی اللہ علیہ وسلم بہرحال اک صاحبزاد گزرو تہند والدہ محترم اس تمیک سٹھا دکھ دکھ چھ آسن یل کانس انتقال اس گسن دکھ اس گسن رسول اللہ صلی اللہ علیہ وسلم تہ پنن صاحبزاد گزرو اکہ دو حضرت ابراہیم رضی اللہ تعالیٰ عنہ چشمہ مبارکو کن اس وسن صحاب صبح کر عرض یا رسول اللہ صلی اللہ علیہ وسلم تہ چھو اس صبرک تلقین فرماون مگر تہ چھو چشمہ مبارک کن اوش وسن فرمو یہ صبرس خلاف کی یہ صبرس معلوم سپدو کہ
گمچہ کچہ سۭتۍ ییٚلہِ کانٛہہ تکلیٖف واتہِ کانٛہہ گُزرِ تَمہِ ساتہٕ چھُ صدمہٕ گژھان غم گژھان اوش تہِ ہیٚکہِ انسان ترٛٲیِتھ اَتھ پٮ۪ٹھ ممٲنِیت کَتھ چھِ فرمو من ضرب الخدوٗدا یُس بٕتھِ بٕتھِ دی وَ شکل جیوٗبا یُس پَلوَن تٕر دی وَ دعوا بِداو الجاہلیا پَتہٕ دی کرٛٮ۪کہٕ تِتھَے کٲٹھۍ یِتھ کٲٹھۍ زمانہٕ ٲسۍ جاہلیتَس منٛز لُکھ دِوان ٲسۍ فرم فلٲے سمِنا سُہ چھُنہٕ میون اُمتی اَمیُک معنے گوٚو کہِ میٛٲنِس اُمتِسٕے پَتہ ٲس کہِ دُنیا منٛز چھُ پرٛٮ۪تھ کٲنٛسہِ نیرُن اَکھ ہا نیرِ برونٛٹھ بیٛاکھ ہا نیرِ پَتھ اِسلیے میٛٲنۍ اُمتٮ۪ن کیٛازِ کوٚر نہٕ اَتھ پٮ۪ٹھ صبر بٕتھِ بٕتھِ کیٛازِ دِتِن مَس کیٛازِ کوٚڑُن پانَس پَلوَن کیٛازِ دیُتُن تٕر اور فرمووُکھ سورُے اجر گوٚژھ ختم مُصیٖبتَس پٮ۪ٹھ چھُ ثواب میلان فرمووُکھ أمِس میلہِ نہٕ وۄنۍ ثواب کِہیٖنۍ بٔلکہِ أمِس اوس حُکُم اِنا لِلہِ و اِنا الیہ راجعون پَرنُک اور دوستو یہِ تہِ چھِ یقیٖنٕچ کٔمی کیٛاہ بیٚیہِ چھُ رَلُن آخرتَس منٛز مگر یقیٖن ییٚلہِ آسہِ حضرت ابوٗ ہُریرہ رضی اللہ تعالیٰ عنہ ٲسۍ بٮ۪مار ٲخری ایامَن منٛز مدیٖنہ طیبٕکۍ لُکھ ٲسۍ سٮ۪ٹھاہ غمگیٖن غم زَدٕ کہِ علمُک آفتاب ہیوٚتُن لوسُن تِم ٲسۍ پانہٕ خۄش سۭتۍ کوٚر عرض حضرت اَسہِ فرمٲیتو سارنٕے چھُ وٕنۍکٮ۪س غم تہٕ صدمہٕ کیٛازِ تۄہہِ ہیوٗ بیٛاکھ صاحبہ چھُنہٕ وۄنۍ یَتھ اُمَتَس منٛز کیٚنٛہہ ییٚمِس ییٖژ احادی زبٲنی یاد آسن مگر تۄہہِ چھُو پانہٕ بِلکُل خۄش باسان اَسہِ تۄہہِ چھُنہٕ کانٛہہ غمٕے پنٛنہِ زندگی ہِنٛدِ اِختِتامُک فرموس مےٚ کَمیُک غم دوٚپُس نہ حظ کیٛازِ فرمو غدن نلقا محمدن واصحابہُ پگاہ کَرو مُلاقات رسول اللہ صلی اللہ علیہ وسلم سۭتۍ بیٚیہِ پنٛنٮ۪ن یارَن سۭتۍ بیٚیہِ پنٛنٮ۪ن کوتاہ یقیٖن اوس تِمَن دوستو پگاہ ییٚلہِ یہِ وقت ووت تَمہِ ساتہٕ اوس تِمو اِنتِقال کوٚرمُت بہرحال صاحبزاد گُزریو والدہ محترمَس اوس تِہِنٛدِ سٮ۪ٹھاہ دُکھ رسول اللہ سُنٛد گوٚو محسوٗس یِمَن چھُ واریاہ دُکھ دُکھ چھُ آسان اولادَن ہُنٛد فرموس ژٕ کیٛازِ چھُ یوٗت دُکھ عرض کوٚرُن مےٚ نہ حظ چھُنہٕ دُکھ اَمیُک تہِ سُہ گُزریو بہرحال یہِ اوس اللہ تعالیٰ امانَت سُہ نیوٗ تِمو مگر مےٚ چھُ یہِ دُکھ کہِ تٔمۍ اوس نہٕ وٕنہِ دۄد مۄکلومُت چٮ۪تھ چھُنہ ماجَن آسان ہمسوس کَم از کَم دۄد آسہِ ہَن مۄکلومُت چٮ۪تھ فرموس گوٚو اَمکُے دُکھ چھُ اہن حظ فرموس تَہنٛدِ دۄدُک اِنتِظام گوٚو جنتَس منٛز تَہنٛدِ دۄدُک اِنتِظام اگر ژٕ یَژھکھ أسۍ ہاوٕے ژےٚ یعنی یہِ بہٕ وٕچھان چھُس تہِ وٕچھِو تُہۍ تہِ رۄبَس کَرو دُعا مُنکَشِف گژھِ سُہ چیٖز تِمَن کوتاہ یقیٖن اوس عرض کوٚرُن یا رسول اللہ صلی اللہ علیہ وسلم تۄہہِ فرمووُ بَس مےٚ چھَنہٕ وٕچھنٕچ ضروٗرت کیٚنٛہہ مےٚ چھَنہٕ وٕچھنٕچ ضروٗرت کیٛازِ تُہُنٛد وٕچھُن گوٚو میون وٕچھُن دوستو بَس یقیٖنٕچ چھِ کٔمی کیٛاہ نہ چھُ جنتُک یقیٖن یُتھ آسُن گژھِ نہ چھُ جہنمُک یقیٖن یُتھ آسُن گژھِ حضرت عایشہ صدیٖقہ رضی اللہ تعالیٰ عنہا فرماوان بہٕ ٲسٕس درخدمت رسول اکرم صلی اللہ علیہ وسلم یعنی پنٛنِس حجرِ مُبارکَس منٛز جبریٖل امیٖن علیہ صلاتُ وسلامو ووٚن تشریٖف مگر مےٚ وُچھ نہٕ کیٚنٛہہ سیوٚدُے کَتھا چھُ ملٲیِک چھُنہٕ کٲنٛسہِ یِوان بوزنہٕ اِلا یہِ کہِ اگر سُہ اِنسٲنی شکلہِ منٛز یی یا اگر پروردِگار کٲنٛسہِ ہایہِ کُنہِ تہِ صوٗرتَس منٛز جبریٖل امیٖن علیہ صلاتُ وسلامو ووٚن تشریٖف تِمو کٔر سلام عرض رسول اللہ صلی اللہ علیہ وسلم چوٗنٛکہِ تَتٮ۪ن ٲس تشریٖف فرما حضرت عایشہ صدیٖقہ رضی اللہ تعالیٰ عنہا تہِ لِہٰذا تٔمِس کٔرٕکھ الگ سلام تٔمِس کٔرٕکھ یعنی اَکٕے سلام کٔرٕکھ نہٕ دۄشوٕنی کیٚنٛہہ گۄڈٕ کٔرٕکھ سلام رسول اللہ صلی اللہ علیہ وسلم تِمو بوٗز تِمو دیُت جواب مگر پَتہٕ کٔرٕکھ الگ سلام حضرت عایشہ صدیٖقہ رضی اللہ تعالیٰ عنہا سیوٚدُے کَتھا تِمو بوٗزی نہٕ وٕچھُکھ نہ بوٗزُکھ پَتہٕ فرمو رسول پاک صلی اللہ علیہ وسلم فرموُکھ یا عایشہ حاضا جبرعیٖلو یُکرِو کہِ اَسلام فرموس عایشہ رضی اللہ تعالیٰ عنہا ییٚتٮ۪تھ چھُ وٕنۍکٮ۪س تشریٖف تھٲوِتھ جبریٖل امیٖن علیہ الصلوۃ والسلام أمۍ کٔری ژےٚ سلام أمۍ کٔری ژےٚ یعنی وۄنۍ دِ أمِس سلامہِ جواب
وۄنۍ دیُت تِمو سلامہِ جواب وعلیہِ السلام ورحمۃ اللہ وبرکاتہ. وعلیہِ چھےٚ تِمو ییٚلہِ بوزنیوٚن یِمن پٮ۪ٹھ تہِ ٲسِن سلام بیٚیہِ خۄدا سٕنٛز رحمت تہٕ برکت. پتہٕ کوٚرُن عرض یا رسول اللہ صلی اللہ علیہ وسلم انت ترا مالا نرا وانت تسمع مالا نسمع. حضرت تُہۍ چھِو پنٛنیو چشمان مُبارکو سۭتۍ تہِ کینٛژا وٕچھان یہِ نہٕ اَسہِ اَتھِ یِوان چھُ کِہیٖنۍ. الحمدُاللہ وانت تسمع مالا نسمع. تُہۍ چھِو تِم چیٖز پنٛنیو گوشہِ مُبارکو سۭتۍ بوزان یہِ نہٕ أسۍ پنٛنیو کَنو بوزان چھِ کینٛہہ. سیوٚدُے کَتھا چھِ فرق گژھِ. اِرشاد فرمو رسول اللہ صلی اللہ علیہ وسلم لو تعلمون ما اعلم لضحکتم قلیلا ولبکیتم کثیرا. فرمکھ اے صحابہ اگر تۄہہِ تہِ پتہ لگوٕ یہِ مےٚ پتہ چھِ اگر تۄہہِ تہِ پتہ لگوٕ یہِ مےٚ پتہ چھِ لضحکتم قلیلا ولبکیتم کثیرا تیٚلہِ ٲسِو تُہۍ کم ؤدِو زیادٕ. پتہٕ چھُ برونٛٹھ کُن رٮ۪وایتس منٛز بِسترَس پٮ۪ٹھ گژھی نہٕ کانٛہہ کیٛاہ دَپ کیٛاہ کَرَتھ بِسترَس. بیٚیہِ فرموُکھ بیٚیہِ بیٚہہِ نہٕ کانٛہہ بٔستی منٛز سُہ ژَلہِ کیٛاہ کرٛٮ۪کہٕ دی پَروَردِگارَس کیٛاہ دی فریاد کَرِ پَروَردِگارَس اگر تِم چیٖز یِم بہٕ وٕچھان چھُس تِم وٕچھ اُمَت. اللہ تبارک تعالیٰ تھوٚو اَتھ پٮ۪ٹھ سٲرسٕے پَردٕ. مگر دوستو پَردٕ کۭتِس کالَس روزٮ۪س؟ اَکھ دۄہ واتہِ ییٚمہِ ساتہٕ اَتھ پَردٕ تھوٚد تُلہِ پَروَردِگار. یہِ چھُ قۄرانہِ مجیٖدَس منٛز کہِ مَرنہٕ وِزِ چھُ اِنسان تِم سٲری چیٖز وٕچھان یہِ فرمومُت اوس حضرت رسول اللہ صلی اللہ علیہ وسلم. تَمہِ ساتہٕ چھِ اِنسانَس قدٕر یِوان پنٛنہِ زِندگی ہِنٛز. اَفسوس چھُس گژھان افسوس مےٚ کیٛازِ کٔر پَنٕنۍ زِندگی تباہ ہے افسوس مےٚ کیٛازِ کٔر نافرمٲنی بہٕ کیٛازِ اوسُس نافرمان. مگر تَمہِ ساتہٕ چھُ وقت آسان گوٚمُت. قۄرانہِ مجیٖدَس منٛز چھُ حتى إذا جاء أحدهم الموت قال رب ارجعون لعلي أعمل صالحا فيما تركت كلا. الله تعالى فرماون ییٚلہِ ہسا مرنُک وقت چھُ واتان أمِس اِنسانَس بالخصوٗص یُس نافرمان آسہِ. حتى إذا جاء أحد الموت سُہ تمام چیٖز تٔمِس برونٛٹھ کُن یِوان سُہ چھُ مَرنہٕ وِزے وٕچھان عذابٕکۍ مَلٲیِکھ تہِ تہٕ رحمتٕکۍ مَلٲیِکھ تہِ. مَرنہٕ وِزے چھُ تَمام منظر وٕچھان. وٕنۍ چھُ آسان سُہ سرٛانہٕ پٔچ پٮ۪ٹھٕے تٔمِس چھُ یِوان ہاونہٕ قبرِ منٛز کیٛاہ معاملہٕ چھُ گژھان وول ژےٚ سۭتۍ. دوستو کیٛاہ بے بسی تہٕ بے کسی چھِ آسان تَمہِ ساتہٕ. کُنسٕے زٔنِس چھُس پَکناوان کیٛاہ پَکناوان چھُس قبرِستان کُن. حدیٖث پاکَس منٛز چھُ اِرشاد فرمو رسول اللہ صلی اللہ علیہ وسلم فرمُکھ اے صحابہ ییٚلہِ تۄہہِ مَیِت چھُون پَکناوان قبرِستان کُن سُہ کیٛاہ وَنان. عرض کوٚرُکھ اَسہِ نہ حظ چھُنہٕ معلوٗم کیٚنٛہہ. فرموُکھ اِن کان محسِنن اگر وۄنۍ اگر سُہ صالح آسہِ کیٛاہ نیکوکار آسہِ نافرمان آسہِ نہٕ کِہیٖنۍ سُہ چھُ تَمہِ ساتہٕ تابوٗت پَکناوان والٮ۪ن وَنان قدِمونی قدِمونی کیٛاہ لوٗکو تاخیٖر مہٕ کٔرِو کیٚنٛہہ ژیر مہٕ کٔرِو کیٚنٛہہ میون تابوٗت پَکنٲیِو جل جل. کٔشیٖرِ منٛز چھِ دَپان وارٕ وارٕ پَکناو کیٛاہ کِتابَن منٛز چھُ اُلٹہٕ لیکھِتھ. ہاں کِتابَن منٛز چھِ دَو مہٕ تُلِو کیٚنٛہہ کیٛاہ ییٚلہِ تُہۍ جِناز پَکنٲیِو دَو مہٕ تُلِو کیٚنٛہہ. تیوٗت تیز تہِ مہٕ پٔکِو ییٚمہِ سۭتۍ زَن مَیتَس توبوٗدَس منٛز گرٛایہِ لَگن کیٛاہ تہِ مہٕ کٔرِو. مگر لۄتہِ پَکناوُن چھُنہٕ کیٚنٛہہ بِلکُلٕے پٔکِو تیز تیز قدم تُلِو البتہ دوڑ نہٕ کِہیٖنۍ. تہٕ یہِ چھُ وَنان کَتھ دِمونی کیٛاہ مےٚ پَکنٲیِو تیز. سوال یہِ کیٛازِ پَکناوُن مےٚ پَکنٲیِو تیز. فرمووُکھ یِم أمۍ اعمال کٔرمٕتۍ آسن کیٛاہ صالح اعمال تِمن ہُنٛد رُت بدلہٕ چھُ أمِس تیار آسان قبرِ منٛز بِلکُل تیار. اور یِم أمۍ گۄناہ تہٕ نافرمٲنی آسن کَرِمَژ دوستو تَمیُک سزا تہِ چھُ آسان أمِس تیار. یہِ چھُ وٕچھان قبرِستانَس منٛز دوٗرے اَتہِ کیٛاہ معاملہٕ گژھِ مےٚ سۭتۍ. اِسلیے چھُ وَنان یا ویلتا اینا تذهبون بها ہاے افسوس کیٛاہ ہے تاونَس لوٚگُس مےٚ کوٚت چھُو تُہۍ اور پَکناوان. لوٗکو مےٚ مہ دِتو اور کِہیٖنۍ مگر اَسہِ ما بوٗزی. دوستو بَس یقیٖنٕچ چھِ کٔمی. یِمن چیٖزَن پٮ۪ٹھ یقیٖن اوس یِمن لوٗکَن
صحابہ کرام تابعین تبا تابعین اولیاء کرام بزرگان دین یا یس تہ مومن آش دوستو تمک اثرات پیون تن زندگی پہ سن پن وقت پن زندگی ضائع کران کی سہ پروردگارس کھوچن کھوچت زندگی گزارن اور اللہ تعالیٰ تہ فرمو یا ایھا الذین آمنوا اتقوا اللہ ایمان والے کھوچو خدا اس کیا کھوچو خدا زندگی گزارو خدا سن خوف ہیت نافرمانی مہ کرو کی بی ولتنظر نفس ما قدمت لغد پریت کا انسان کرین غور و فکر سو سوچن کہ پگہ کت کیا تم تور سوزمت کت عالم آخرت مز سو سوچن ات فرمو پگہ امہ موجوب زندگی پہ کیا بروس انسان شونگ صبح ووت نا کہین وت پکن پکن گزرو اوترا جوان ترہ وہر جوان کچھ گزرو رات شب برات اجن روایتن من کہ تم شب برس مزہ لسٹ بنا کہ ورس مز کتیا گزرن چنانچ پرس کہ شب برس مز یہ لسٹ بنوت اسک تات مز اس سون نا کی رات تہ درائے شب برات مگر گزرائے کتیا تم سارن ہند نا اسک لکھ مت تک مز سہ منتخب گومت رات شب برات تن پتہ کی کہ اس مز کہند کہ نا تک مز آمت اگر سون نا تک مز آمت آس سہ جوان استن یا بڑ استن یقین گھ زان کہ آئند آسو نی دہس پہ زندہ کہین سوال چھ پود گا غیبی نظام چلان انسان سند اکس روایت مجھ عرش مجید تل کن کل اک تھوت اللہ تعالیٰ کوتہ بوڑ تہ زان پروردگار تک پن برگ کتیا یتیا کائنات مز انسان یہ دنیا مز اور پریت کن پن برگس پریت کنس انسان سن نا لکھت یم آز تان گزرے تہند نا تک تمہن بربنگن پہ یہ ونکس موجود پن برگن پہ نا لکھت یم ون دنیا ان تہند نا تکھت پن برگن پہ فرموک مرن برو ثتجی دہ پن برگ وس پہ کیا وس پہ ملک الموت علیہ الصلاۃ والسلام کھنہ مز کت مز اخ لسٹ بنو ہت سہ بن ون ثتجی دہ روی تو پیو ون پن برگ تہ وس سہ وچان یہ کم سن پن برگ وس پیمت ات نا پڑان سہ کیا کھوت یہ لسٹس کہ ثتجی دہ گزری کس دہ مگر انسانس پتہ کہین حضرت شیخ عبدالقادر جیلانی پیرانی پیر رحمۃ اللہ تعالیٰ علیہ فرماون وکم من قفل مغسول و صاحبہ فی السوق مشغول فرمو کتیا کفن تم یم بازرس مز آمت یم دکاندارس نش آمت کفن تم تمت تم تہس لگت کفن مگر یمس یہ کفن ولن تمس کفن فکر بالکل کہین سہ کاربار مز مشغول کت مز خرید فروخت مز مشغول گویا زن چھ آخرت مگر پتہ چھس نہ کہین حضرت امام غزالی رحمت اللہ تعالیٰ فرماون اکس شخصس اکتاجی دہ خاندرس کچھ ثتجی دہ زندگی ثتجی دہ خاندرس کچھ دہس مگر تمس پتہ کہین دور مش یل کر بند اور بچن ہند شور دوستو ام پت رود دہ دہ زندگی کیا کہہ دہ رود خاندرس ام پت رود ژور دہ زندگی پانچ دہ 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 چھ ات وسان ام پت کیا ام پت زندگی اکی دہ خاندرس کچھ دہ یہ کتابن مز لکھت کن سات ہاون پروردگار مش پنو چشمو وچمت کیا خاندرس کچھ دہ زو ثوہ گھنٹہ اور زندگی چھ کہین بہس اکس جائیں بہ مہمان کھوپتن پڑنے کھوپتن پڑ مسجد مز مسجد مز رہے ہمسائے گری مز خاندر کیا اس اور تہ چھو پتہ سون خاندر کیا گنان ہند مجموعہ کیا یعنی تمہ سات سیود ترن فکر کہ اس خوف خدا آخرس
بالکل نہیں کہیں نیم برہن نوجوان تتھے کٹ فاسق و فاجر روایتس مز فرمو مین امتک نوجوان گھن فاسق کیا گھن فسق و فجور اور امت چ زنان آسن نیم برہنا کیا بلکہ فرمو کاسیاتن آریاتن پلو آسنک لگت مگر آسن نتنا نئی مگر آسن نتنا نئی آسن سو شرم و حیا سوری ختم گومت سوال حیا کیا چھن فرمو حیا چھن ایمانس سیت کیا ایمان تیل آو حیا تیل آو اگر درائی تم نیرین دوشوی اکوٹے آتے ہیں ساتھ ساتھ جاتے ہیں ساتھ ساتھ کتابن من لکھت اگر تھی انداز آسو لگا یم شخص من کوتا ایمان یہ کت پتہ یہ اندرم حال اللہ تعالیٰ زان فرمو بس حیا اس کوتا چس کیا یوتا امس اندر حیا آوت امس مندر ایمان تیوتہ امس حیا مز کمی آوتہ ایمانس مز کمی دوستو خاندر اسی یوت کر صاحب صاحب خاندر کرم بزرگان دینو خاندر کرم حضرت مولانا الیاس صاحب علیہ الرحم گیو میوات بس نام کے مسلمان اس تم پت فرمو کہ تہ تو ہمن کیا فرق بیاک بستی اس تی سز غیر مسلمن ہن حضرت فرمو یہ بستی کن گی دوس مسلمان کی دن وہ والی بستی کن گی دوس یہ غیر مسلمن ہن فرمو تہ تو ہمن کیا فرق ہمن تس کلس پہ سوگ تہ کلس پہ سوگ ہمو تون نل تر تہ یون نل ہمن کان سمبت مردن تہ تو ساری کڑ تی سی لیون تہ لیون ناو تہ تقریباً ہی تم تمو دس حجی مولی مولوی صاحب کیوں فرق نہیں ہے فرق تو ہے کہ کیا کہ ان کا نکاح پنڈت پڑھاتا ہے ہمارا نکاح مولوی پڑھاتا ہے سنس اسلامس تہس کفرس یہ فرق کیا تم سات نکاحس من کس مولوی صاحب ہمن پنڈت جی دوستو اگر یہ خطبہ تہ یاد آسہ نا پانے گھر والس تیل اس مولوی صاحبس یہ تکلیف کرنے ضرورت دپس یہ کرو پانے دوستو سبحان اللہ یہ اس نکاح یہ عبادت کیا اس وہ چونکہ خوف چھ آسان کہین اور تم موجوب یہ خوش گس تر تل چی جستے پہ چھ نچان دوزخ تل کیا سبحان اللہ دوستو یمس پروردگار سن پہچان یہ تم سے خوف تیوت حضرت عبداللہ ابن عباس فرماون وما خلقت الجن والانس الا لیعبدون امیک لفظی معنی گو اللہ تعالیٰ فرماون مے بنائی نی جنات انسان کنے خاطر صرف پنہ عبادت بندگی خاطر تمو فرمو لیعبدون بمانے گو لیعرفون تاکہ تمن گس مین پہچان کیا گس تم پرزنائن مے اتے یہ تم تین دل من مین عظمت مین خوف سوال چھ یہ کہ تیل کیا چھ انسانس خوف گسن امیش مثال چھ دنیا من ات کٹ گاش دار تو اون چھ کیا اکس جائے چھ یم پہاڑ پہ ہوت پہاڑس تان یت پہاڑ ہوت پہاڑ من گہر جھیل کیا خطرناک یت پہ اپور تان کدل تور مگر کدل چھ زیادہ کھول کی لکٹ کدل رسا کیا لکٹ کدل اپر چھ ہیکن کان ترت کہین خوف موجود پھٹن کی مگر کیا خوف چھ زبردست خوف چھ زبردست دوستو یس گاش دار ہوتن واتن دپن بہ ترن اور کہین تمس نٹ وتھان اگر دپو ستر سن ماننے خطر تیار کہین کی تمس بن کن گہرائی کو نظر پہ سہ دن خبر چھ پتہ اگر کدل پھٹ مے کیا بنہ بہ کت گھ نابینا کیا مادر دار نابینا امس دیکھ کدلس ترن دپن ترو کیا یہ واتن اوتن ام کر تھف کت ات کدلس اس نا دچن کوڑ یہ کان وان لگت ہچ کان یہ اچ کنس پکان پکان ات کٹ کان مدان مجھ پکی ات پکن تھی کٹ سوال امس کیا ڈر تو خوف ام موجوب امس بن کن نظر کہین گو گاش دارس تو نابینس گئی یہ فرق ہمس نظرن مز یمس نظرن مز کہین بہرحال ات چلن ڈانس وانس کیا کیا سن بلائے تو آئے گئی کتھا گوس بہ صبح آس بہ فجر پڑنے ات مسجد بس بی مسجد مز یل درائے تو محلس مز ودن گسن کیا سہ تس بے انتہا یم کال ڈانس ایس گھن تمہ زیادہ پہن انتہا اس کمیک ودن مے وون نفرس اکس مے دس ہے یہ چھا خیرے یہ زبردست شور ودن گھن مے دپ معلوم کرو کیا رات کت ما آیا کھانا بلایا کیا کورکا کیا پتہ وچھو کیا دلیل چھ
تہ سہ ووت دوپن اہن حظ آ یِم حظ چھِ یِمے ودان یِمن یہِ خاندر اوس تٔمِس دپ یِمن ہے خاندر تہٕ ودان کیاہ ٲسۍ دوٚپُن مہرازس گُزرو کالے کیاہ دوٚپُن مہراز گُزرو کالے ییٚلہِ مہراز کالے گُزرو یِم ہیٚنا ژۄپہٕ کٔرِتھ دوستو یِہے کیاہ گوٚو چھِ زٕ دۄہ چھِ خاندرس اکھ دۄہ چھِ زندگی تمہِ پتہٕ کیاہ امے دۄہ مٲنزرات وٲنزرات چھِ مناوان یہِ مٲنٛز تہِ آسیکھ تٔمِس لٲجمٕژ کیاہ کیاہ آسیکھ کوٚرمُت دوستو سُہ اوس تیار پگاہ ہووُر گژھنہٕ خٲطرٕ ہور لِباس اوس تٔمۍ تھوٚمُت لٲگِتھ کیازِ پرون لِباس ما نی تور لٲگِتھ کِہینۍ بوٗٹھ تہِ نوٚوُے تمام چیٖز نٔیی نٔیی تٔمِس ٲس نہٕ پتہ کینٛہہ کہِ ژےٚ چھُے نہٕ پگاہ ہووُر گژھُن کینٛہہ ژےٚ چھُے نہٕ پگاہ ماروتی کھسُن کینٛہہ ژےٚ چھُے پگاہ تابوٗدس کھسُن کتھ اور یوٚت ژےٚ گژھُن چھُے واپس یِکھ نہٕ زانٛہہ کیاہ سیٚودُے کتھا دوستو کالہٕ آسہِ ہا تٔمِس ییٚمِس ییٚمِس ٲٹھ ژورے دۄہ خاندرس آسن کٔژ دۄہ ژور دۄہ آسنس خاندرس تٔمِس پیٚیا پُلسرات یاد کِنہٕ تٔمِس پیٚیہِ وازٕ یاد تٔمِس پیٚیا ٹینٹ وول یاد کِنہٕ تٔمِس پیٚیہِ مٲدانہِ معٲشر یاد ٹینٹ وٲلی پیٚنس یاد ایمان وٲلِس گوٚژھ آسُن دُنیاہس منٛز جسم کیاہ کٲم گوٚژھ سُہ کرُن مگر تُہُنٛد توجہ گوٚژھ آسُن کُکُن عالمہِ آخرتس کُن قدمس قدمس پٮ۪ٹھ گوٚژھ سُہ سونٛچُن کہِ دُنیا چھُ فٲنی دُنیا چھُ فٲنی دُنیا چھُ فٲنی ییٚلہِ سون مول درٛاو دُنیاہَس منٛز موج درٛاے دُنیاہَس منٛز بٕڈبَب درٛاو دُنیاہَس منٛز تِمو تہِ نیوٗ نہٕ سۭتۍ کِہیٖنۍ أسۍ کیٛاہ ہٮ۪کو سۭتۍ نِتھ یِہُس گُزریو مےٚ دوستا اَکھ حظ تُہُنٛد نمبر اوس مےٚ سیو کَتھ منٛز فونَس منٛز بہرحال گُزریو اوترٕ کوٚر مےٚ تٔتھۍ نمبرَس فون أمِس چھِ پَتہ سُہ گُزریومُت یے پَتہ حظ چھِم جِنازے مے پوٚرُس مےٚ کوٚر فون تہٕ بہرحال تَتھ گٔے رِنٛگ گٔے تَتہِ تُل تٕہٕنٛزِ خانٛدارنہِ کٲنٛسہِ یُس یہِ دوس گُزریو تٕہٕنٛزِ خانٛدارنہِ تُل تہٕ وۄنۍ پِرٛژھ مےٚ تٔمِس خبر اَتَر شُرٮ۪ن وُڑٮ۪ن ہٕنٛز دوستو پَتہٕ لوٚگُس بہٕ سونٛچہِ أمِس پاک پَروَردِگارا سِم چھِ وٕنہِ اَندے ناو کیٛاہ موبایلَن منٛز چھُ اُہُنٛدُے ناو مگر یِہُنٛد یِہِنٛدِ ناو یُس سِم چھُ سُہ چھُنہٕ پانہٕ کانٛہہ پَے پٲغامہ چھُنہٕ تُہُنٛد کِہیٖنۍ پَتہٕ آو مےٚ خیال مےٚ دوٚپ کَم از کَم سِم کاڈٕے نی ہے سۭتۍ کوٚت قبرِ منٛز حظ دَپیکھ ہے توبوٗدَس کَفنَس منٛز تھٲیزیو مےٚ سیٖنَس پٮ۪ٹھ کیٛاہ سِم کاڈ تھٲیزیو اَتھ تھٲیزیو ٹیپ کٔڑِتھ دوستو یُس دُنیا یوٗتاہ ناپایدار آسہِ سِم کاڈ چھِس نہٕ سۭتۍ دِوان کینٛہہ ایلاوڈٕے چھُنہٕ تورٕ عالمٕے بَدَل قبرِ منٛز ووت دوستو قبرِ منٛز کیٛاہ چھُ کانٛہہ چھُنہ یِوان کُنہِ ساتہٕ دَپ حظ بہٕ حظ آسہٕ تنٛگ بہٕ حظ کَرٕ خۄدکٔشی مےٚ دوٚپُس اَنُن کَرٕ خۄدکٔشی تَتہِ حظ چھے حٔلوٕ ترٛامہِ تَیار کیٛاہ یورٕ گژھکھ بَس اَکھ مَلٲیِک آسہِ حٔلوٕ ژوٚٹ ہٮ۪تھ بیٛاکھ آسہِ پھیٖرِن پَلیٹ ہٮ۪تھ رَٹھ حظ کیٛاہ حظ پھیٖرِن کیٛاہ حظ حٔلوٕ خۄدکٔشی کٔرِتھ ہے اَکھ دوستو یقیٖنٕچ چھِ کٔمی کیٛاہ چھِ حدیٖث پاکَس منٛز کَتھ منٛز حدیٖث پاکَس منٛز کہِ مَیتَس پٮ۪ٹھ یِم حالات پیش یِوان چھِ اگر تِم پَتہ لَگن میٛٲنِس اُمَتَس فرمووُکھ کہِ یعنی خوشی سان ہیٚکن نہٕ یِم تناوُل تہِ کٔرِتھ کینٛہہ ہر وقتہٕ آسہِ یِمَن غم سوار ہر وقتہٕ آسہِ غم یِمَن سوار زِندگی گُزارنُک معاملَے آسہِ الگ کیٛاہ نخرٕ کَرِ پَتہٕ اِنسان ییٚمِس پَتہ آسہِ کہِ قبرِ منٛز کھٮ۪ن مےٚ کیٚمۍ قبرِ منٛز چھِنہ کیٚمۍ کھٮ۪وان اِنسانَس سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن چھَنہٕ پَتہ کینٛہہ تِم ما چھِ قبر کھَنان مگر مَردَن پِرٛژھِو ؤنِو سا تَتہِ چھا ہڈیوں کانٛہہ ڈانٛچا نیران کِنہٕ نہٕ سُہ بُتھ کوٚت گوٚو تِم نَرِ کوٚت گٔے گۄڈٕنٮ۪تھ ییٚلہِ اِنسان قبرِ منٛز چھُ روزان پَتہٕ ییٚلہِ سُہ ہۄژُن چھُ ہٮ۪وان گۄڈٕنٮ۪تھ چھِ أچھ پھَٹان کیٛاہ پھَچہِ أچھی مۄکلیو قٕصَے تَمہِ پَتہٕ چھِ یَڈ پھَٹان کیٛاہ یَکدَم پھَٹان یَڈ اور کیٚمۍ چھُ پٮ۪وان اَتھ کٔژَن تانۍ دۄہَن منٛزٕے أکِس جایہِ کھوٗجِکھ قبر اَکھ ژۄدہاے دۄہہِ کٔژِ دۄہہِ ژۄدہاے دۄہہِ اور چوٗنٛکہِ تور ٲسۍ پَتہٕ ڈاکٹر تہِ گٔمٕتۍ بیٚیہِ ٲسۍ گٔمٕتۍ تِم کرٛایم برٛانچ وٲلۍ تہِ تِکیٛازِ تٔمِس تَتٮ۪ن سُہ فوٹوٗ تُل نہ پَتہٕ تِمَن اوس تُلُن سُہ تِمَن اوس پوسٹ مارٹم کَرُن سُہ صاحب چھُ وٕنکٮ۪س یَتھ مَسجِدِس منٛز موٗجوٗد یَتھ مَسجِدِس منٛز چھُ وٕنکٮ۪س سُہ موٗجوٗد ییٚلہِ تٔمۍ سُہ فوٹوٗ ہوو مےٚ پَتہٕ بُتھ اوس تٔمِس واریاہ ہُنیومُت یِمَن دۄہَن ہوٚتمُت اور اللہ تعالیٰ زانان لَچھَن منٛز ٲسۍ کیٚمۍ پیٚمٕتۍ تَتھ کۭتیٛاہ
مستس تس کم بتس تس کم تم کم نئی نئی کر ریل ٲس نہ تمس تجمت نکوار مز کم اڑ یور کھسان ہور اڑ اور وسان بون اچھن مز نیر اور کم اچھ خبر پھچمت آسا کن وہ پور یاد کہین ٲسس مز کم ہوتمت اس ماز سور بتک سور مازس کیا دوستو ژۄدہے دۄہ ٲسۍ گٔمٕتۍ کٔژ دۄہ أمِس ہسا پتہ کہِ ژۄدہے دۄہ آسہِ میون یہِ حال کَتہِ ٲسٕس پتہ تہٕ پتہٕ اوس سُہ پھیران یِمن پنٕنٮ۪ن ماجن بیٚنٮ۪ن یِمن نۄشن کورٮ۪ن ہاوان اوسُکھ ہے وٕچھِو کیاہ حال چھُ گژھان قبرِ منٛز ہے وٕچھِو کیاہ حال چھُ گژھان دوستو حدیث پاکس منٛز چھُ اے ایمان والی ژٕ بچاو پنٕنہِ چشمہٕ العینانہِ تزنیان فرمکھ أسۍ تہِ چھِ زِناہ کران کٲم وَلہٕ اُزنانہِ تزنیان کَن تہِ زِناہ کران زیو تہِ چھِ زِناہ کران اتھٕ کھۄر چھِ زِناہ کران صاف صبق کوٚر عرض یا رسول اللہ کِتھ حظ کَتہِ کَرن أسۍ زِناہ فرمُکھ بدنِگٲہی گوٚو أچھن ہُنٛد زِناہ وۄپرن ہِنٛدۍ کلام بوزٕنۍ کَتھٕ بوزنہِ دوستو یہِ گوٚو کَنن ہُنٛد زِناہ تِمن سۭتۍ یورٕ کلام کرُن یہِ گوٚو زیٚیہِ ہُنٛد زِناہ تُکُن پکُن یہِ گوٚو قدمن ہُنٛد زِناہ تُکُن اَتھٕ بڑاوُن یہِ گوٚو اَتھُک زِناہ پتہٕ فرمُکھ دِل تہِ چھُ زِناہ کران نوزب اللہ من ذالک دِل کِتھ کٲٹھۍ کرِ زِناہ بس انسان چھُ ذہنس منٛز انان خیالات دوستو ایمان وٲلۍ سُنٛد دِل گژھِ پاک آسُن چشمہٕ گژھِ پاک آسنہِ کن گژھن پاک آسٕنۍ کیٛازِ ناپاک چیٖزس چھُنہٕ انسان المارِ منٛز تھاوان کینٛہہ تہِ اگر لۄکٹِس بچس تہِ ناپاک پلو آسن مول تٔمِس دپان یہِ نِیُن یوٗرۍ یہِ نِیُن یِکُن مٔنیُن کینٛہہ خُلاص چھُ اکھ مۄختصر زندگی کٔر اسہِ اللہ تعالیٰ عطا یہِ زندگی چھِ اصل اللہ تعالیٰ ہن کٔرمٕژ اسہِ عطا آخرچہِ تیٲری خٲطرٕ اور فرموکھ میٲنۍ اُمت وٲژ بامہِ عروٗجس پٮ۪ٹھ الیقیٖن و زہد کیاہ زبردست یقیٖن اوسُکھ آخرتُک زبردست گویا تِم ٲسۍ بالکل تیٲری کرنہٕ خٲطرٕ آمٕتۍ کتھ دُنیاہس منٛز آخرتٕچ تیٲری آز چھُ یِوان مول موج شِکایت کرنہِ میون نیٚچوٗ نہ حظ چھُنہٕ نٮ۪ماز پران کِہینۍ یہِ حظ چھُ بُرٕ کامٮ۪ن کُن لوٚگمُت یہِ حظ چھُ نشہٕ کران استغفر اللہ اوترے اکھ خاتوٗن کوٚرُن ودنا اولاد دۄد دوٚپُن پٕنژٕ وُہُر چھُم نیٚچوٗ کٔژ وُہُر دوٚپُن سِگریٹ چٹہٕ چھُس برونٛٹھ کِنۍ کیاہ چھُس چٮ۪وان آسان سِگریٹ تَمہِ ساتہٕ آسہٕ تقریٖب ژٕ دُہچہِ کاہ بجیمژٕ ییٚمہِ ساتہٕ سۄ خاتوٗن آیہِ دوٚپُن وُنہِ چھُ شۄنٛگتھٕے کیاہ چھُ استغفر اللہ نعوذ باللہ من ذالک بیٛاکھ جوان اوس تٔتھٕے دوٚپُن ہے مےٚ تہِ چھُ بوے وۄتھان ژیٖرۍ تٔمِس کٔژِ بجہِ دوٚپُن سُہ وَنان اَکہِ بجہِ کٔژِ پتہٕ گٔے پانٛژھ شےٚ دۄہ سُہ سَمکھیو مےٚ بیٚمِس ہو کیاہ بٲے سُنٛد کیاہ حالات دوٚپُن آز ووت دوٗنہِ ترٛیٚیہِ دوٗچہِ دوٗنہِ ترٛیٚیہِ ووٚتھ مےٚ سُہ کران کیاہ راتس دوٚپُن راتس آسان موبایلس سۭتۍ نعوذ باللہ من ذالک بانٛگ تٔمۍ صلات کرم مالہِ آدا تتہِ کیو آخا وادا دِتھ فرض تہٕ سنت کرم مالہِ آدا جنتس نیُن یو نادا دِتھ دوستو کٔژن دۄہن ہُنٛد دُنیا چھُ چلو ہتھ ؤری سَتتھ نَمتھ ؤری بیٚیہِ کیاہ ٲخر چھُ موت کیاہ اور دوستو موت تمہِ ساتہٕ چھُ یِوان روح کڑنہٕ کیاہ بالکُل حدیٖث پاکس منٛز چھُ ییٚلہِ نافرمانس یِوان چھُ برونٛٹھ کَنۍ مَلکُل موت علیہ صلاتُ وسلام تیٖژاہ خطرناک شکلہِ منٛز کہِ سۄ شکل چھِ اَکہِ دۄہ وٕچھمٕژ ابراہیم علیہ صلاتُ وسلامو مَلکُل موتس فرموکھ ہے مَلکُل موت مےٚ وَن تہٕ ییٚلہِ ژٕ نافرمانس زوٗ چھُکھ کڑان روح چھُے حظ کڑان ژٕ کَتھ شکلہِ منٛز چھُکھ یِوان ژٕ کَتھ تٔمۍ کوٚر عرض ہے خلیل اللہ تُہۍ نہ حظ ہیٚکِو سۄ شکل برداشت کٔرِتھ کینٛہہ تُہۍ ہیٚکِو نہٕ برداشت کٔرِتھ فرموس کیٛازِ فرموس آز چھِ واریاہ ڈراونی شکل فرموس بہٕ وٕچھ ہا توتہِ عرض کوٚرُن حضرت پھِرِو پَنُن سَرِ مُبارک یوکُنَتھ تِمو پھِر سَرِ مُبارک یوکُن مَلکُل موت علیہ صلاتُ وسلام درٛاو ذرا دوٗر پَہنَتھ ییٖتِس کالَس بدلوو تٔمۍ پَنُن شروٗپ بدلووُن کیٛازِ مَلٲیِک شکن بدلٲیِتھ سیٚکَنڈَن منٛز یِمَن چھَنہٕ تٲر لَگان کینٛہہ یہِ چھُ قۄرانہِ پاکَس منٛز حدیٖث مُبارکَس منٛز تہِ تٔمۍ بدلو یِتسٕے کالَس شکل عرض کوٚرُن دِیِو حظ نظر مےٚ کُن تہٕ رٮ۪وایتَس منٛز چھُ ییٚلہِ ابراہیم علیہ صلاتُ وسلامو نظر ترٛٲو اُکُن اورٕ وٕچھُکھ خطرناک دیو پَکان اورٕ أمِس وٕچھُکھ نار نیران ٲس منٛز نار نیران ٲس منٛز نار اور أمِس چھُکھ دَنٛد واریاہ زیٖٹھۍ ٲسہٕ منٛز نٮ۪بر درٛٲمٕتۍ دَنٛد ییٖتۍ ییٖتۍ اور مَس پریشان جٹھ خطرناک یہِ چھُ پَکان ییٖژ ییٖژ أچھ چھِ أمِس واریاہ بَجہِ ابراہیم علیہ صلاتُ وسلام گٔے بے ہوش کیٛاہ گٔے سیٚودُے کَتھا یُس چیٖز نہٕ وٕچھمُتُے آسہِ بے ہوش گژھِ اِنسان پَتہٕ ییٚلہِ ہوش اَکھ مَلکُل موت علیہ صلاتُ وسلام اوس پنٛنہِ شکلہِ منٛز آمُت عرض کوٚرُن اے خلیل اللہ خۄداے سٕنٛدۍ ٹاٹھہِ مےٚ کَریو تۄہہِ گۄڈَے عرض کہِ تُہۍ ہیٚکِو نہٕ برداشت کٔرِتھ کینٛہہ فرموس اے مَلکُل موت
اگر أمس بدنسيبس بي كهن عذاب آسنا أمي علاو يتي آسس فرموس يسا كام يسا يتي ما آسس پاكون چس نيرون چس يمي أثيات ينتم يفرمو إرشاد رسول الله سمترامو آتاس انتم يقين وصحبه كرام آق شكت آو شكايت کرني پانيس أولاد سنس تجاه جان ميكون شكايت كيا تمس گوبنس اوس تمس لکٹ جوان اوس تمس حضرت عبداللہ اوس تمس نام مبارک رضی اللہ تعالیٰ عنہ آو فرموس رسول پاک سن فرموس عبداللہ چون شکایت آئی میں کیا چون والد صبح شکایت کریں گے والد صبح حضرت میں سمجھاؤ میں مون نہیں کیا کیا شکایت فرموس چونکہ راتس نماز پڑھن کیا شنگن چونکہ راتس کہیں اس لیے یہ کر کے آرام تھی کر تہجد تھی پڑھ ولی آئی نکالے کا حق کن فرموس چشمن ہن چھینا حق فرموس عبداللہ چون والد صوبن ون چکا سن روز در ہمیشہ کیا چکا سن ماہ رمضان اس من ناز ماہ رمضان آلاو روز در یہ مکر کیا بس ترن دو روز روز در کچن رہت اس من ستر دو تمہیں آلاو نہیں کی سو جی برونٹ کے انبیت بڑا عجی سان جارز کرن یا رسول اللہ صلی اللہ علیہ وسلم حضرت یا سم کام گسن یا سم آت ہر رہی تم کیا فرموس چلو ٹھیک دو دو کس وہاں گوز نہ سو وطن روایت ہوں جیتی بیت کیا حارس کر حضرت کام پان چھم گسن کیا کیا جوان چھس کیا چھس جوان چھس تیسن پتا بجرس مز آشما پت حقت کی نا یہ لئے وچھو کسی وارے اسرائیل کرن فرموس ہاں یار سومی داود علیہ السلام تھیجی کیا تھیجی تی کیا گو ایک دو روز در ایک دو دویل کھاو ایک دو روز در ایک دو دویل کھاو دوستو تیمتی جوان تم ایسا نفس رستی تمہر اس نہ نفس تمہر اس نہ جوانی مگر فدا کرک پنن جوانی پروردگار اس پت فدا کرک پنن جوانی رسول تاجدار صلی اللہ علیہ وسلم اس پت دین اس پت کوتا محبت اسک اللہ تعالیٰ سن آتو شعر فرمان حضرت حکیم اختر صاحب رحمت اللہ کسی خاکی پر مت کر خاک اپنی زندگانی کو کیا خاکی کیا گو خاکی کو اس میں چاہ سامد ہونا خاک شکو اسر پر تیوانا خاکی سیا خاکی سے کالی مٹی کیا خاک کسی خاکی پر کیا خاکی کو اس کو انسان ڈاکٹر صاحب نے فرمان یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے عمل سے زندگی بنتی ہے جنت بھی تو جہنم بھی انسان دپن ہے بوس پت بہ گسا جنتس کن جہنمس دپو سوس پنہ عملی کن اگر چاہے جنتی ہن عمل چھ تو جنتی یہ سی وعدہ کرمت پروردگارن اگر دوس کن عمل چھ تو جنت یہ کرمت اس تی جیسی کرنی ویسی بھرنی جیسی کرنی ویسی بھرنی نہ مانے تو کر کے دیکھ جنت بھی ہے جہنم بھی ہے نہ مانے تو مر کے دیکھ انسان سے یہ سوئی معاملہ انسان جوڑ کر متاش آتش کاری صاحب فرماون ہے یہ گنبد کی صدا ہے یہ گنبد جیسی کہے ویسی سنی گنبد اس من سے آواز گونجن تچ فارسی ولن آواز باز غشت ایکو یوڑ ون تشون فرمس گنبد صدا یور ونک تی ونی اور یہ ژ ونس یور بسم اللہ الرحمن الرحیم یہ ونی اور بسم اللہ الرحمن الرحیم ژ ونس یور اللہ اکبر یہ ونی اور اللہ اکبر ژ ونک یور بدل کیا بر کلام یہ ونی اور کیا تی فرمو چسید گس سوئی معاملہ یہ چ معاملہ دنیا اس میں کرمت عاشت کتاب من منشی لکھت ماہ رمضان یل نزدیکی چھنا پکن ماہ رمضان اگر کانش ون دپن ہے مصیبت آو کیا تمہیں مصیبت ہاں فرمو کہ گو کافر کیا گو مغلق کسے سوال کیا ہے رحمت اس ونے مصیبت مغفرت اس ونے مصیبت دوز کی کہ نارنش خلاصی بچاؤ آتوں نہ کیا مالا بدا اس منشی لکھت فرمو کہ گو کافر مغلق کسے وہ پڑھتے نہیں خبر کا دن مغلق نماز ہے یوتانی میں سن نو کلمہ پڑھون سوال بھی کیا گچھے سیم امبرون نہیں کیا اس تے مغلق سارے تے مغلق اچھا ہن تو منگے خدا سندس کن حکمس ون انسان مصیبت یل کہ خدا سن پریت کا حکم سانہ خطر کیا چھ رحمت ہاں یہ ہکو ونت کہ انسان چھ دپن دم خدایا ون گوس بہ ہکن پورے ریت دیرت چھنا اندر کن آسن یا اللہ ون گوس خدایا ون کتم ہمت عطا مے گوس نہ کان دو پھٹن کہین ربا ون گوس بہ تراوی پور پڑن بہ گوس سہارس برابر وقتس پٹ یہ گئی فکر ات کٹ ایگزام فکر آسن چھ یہ ایمان چ علامت کیا چھ یہ ایمان چ علامت چھ کہ انسان جو فکر وہ روزدرس پہ فکر ماہ رمضان کن دول کھاؤ روزدر سے پہ فکر
کہ وہ گوسس بہ ہکن پور ریت درت دوستو صحابہ کرام اس یوتا ایمان مضبوط کیا مضبوط جوان اس پتا کہ جوانی دی دس اکلٹ دو منٹ دینی کی تو حضرت کیا اس فرمایا حکیم اختر صاحب کسی خاکی پر مت کر خاک اپنی زندگانی کو جوانی کر فدا اس پر کہ جس نے دی جوانی کو یلچہ جوانی فدا چھے کرن مگر ایمن وپر چپر ایمن پٹھ مگر فدا جوانی کیت اور پچ یل وں تہند مطالب پور کرو کہیں تھی آج سے ہشمت کیا سا بس فوج دمو پانس مکلو قصے مکلو پتہ کھس نہ زون آفتاب تبا تو برباد کرن بن آخرت آت فرمو رسول اللہ صلی اللہ علیہ وسلم حب کا شاہ یوم و یسم اے انسان یل چھ کنی مو چیز محبت غالب گسی کیا زو نقصان گسنے کس یومی تمی چیز نقص تمی چیز محبت یل چھ غالب گسی سو بنائی چھ اون کیا بنائی بالکل صاف اون و یسم بے بنائی زوڑ کیا بنائی اون تو زوڑ دی معلوم سب دیو کہ یل انسان اس کن چیز محبت غالب گس اون تو بنت زوڑ دی اون کت کٹ بن یل مالک محبت غالب گس کیا مالک محبت آ زبردست بس یہ وچن اس کس ٹرنگ کمرس مز ہیری ہت کمرس مز کس ٹرنگ یت کمرس مز کس ٹرنگ اور یل نشان کرو لڑکس تو کور مول کوتہ ان تم دہ پہ خاندرس پہ کوتہ ان پہ یل بیت واپس یہ سہ پھر سال تم دہ کوتہ ان ات ست فرموس اون تہ پی تو زر تہ پی مکلو قصے چنانچہ اون تہ پیون زر تہ پیون آہم تو اندم کیا یمے تو دہم کیا پتہ گھرن من لڑائی جھگڑ گھن سبحان اللہ دوستو یم چھ ضرورت چیز قسم پروردگار سند یم چھ محبت چیز کی کیا چونکہ اس چھ محبت پروردگار سند سو کیا محبت کرے ست سو سان دلن کن وچن سان دلن ہز کیفیت کیا باتھ روم چھا ضروری کن کوتا ضروری کچن کھت زیادہ ضروری سوال کچن کھت کیا ضروری وارہن چھ مول کڑت ثنن کمن ثنن کڑت نیر سہ پہ دپان نیر ہیر بہ کنی پہ کت پہ سہ گیس چل کھاڑان توتھے نچس سوندر نچس کان چیز تی سہ زوری ثور وری کڑان چھا کڑان کن پہ بڑ بٹ انان وہ تو تمو نائلان والے بنم سہ بڑ بٹ حس بڑ تھی مجھ تم بانہ وال تہذ خاندارن چلان خطا ہمس ہمس مے تس غرض کی مگر بہرحال نباون کت مز کمرس مز باتھ روم ورن نبہ گو زندگی ہن زبردست ضرورت مگر کیا کموڈس ست کرے انسان محبت نماز آش لاگن اللہ اکبر کموڈ کیا اللہ اکبر بالٹین اللہ اکبر لوج نماز تو نماز مز یہ سا یہ مگ سس ٹول پروردگار فرمائس کیا نماز پڑت سے تمہارے دل میں تو کموڈ ہے چانس دلس من بالٹین اتھے کٹ کچن کیا اللہ اکبر گلاس کیا ٹور چمچہ مجمہ بھی کیا کیا چھ سانے ماجم بھی زیادہ پتہ دوستو کیا یم چیز چھ دلس من تھونک بوٹ کیا چپنہ بوٹن ہن محبت چپنن ہن محبت اک کور مے اک دو فون کن سات چھ مرد تہ کرن کن سات خواتین تہ دون مے چھ پلون ہن محبت کیا بس وان سا گوبر چکو تک کتہ پلو گسی وی کیا ونس ون دمو کنس اک ٹرک ٹرکن سات ٹالر از ٹالر دپوس آیا چھ یڑ بھر لاگ کتس کالس یم مے دپوس کتہ تمس ما آن گزرت دپوس شاید کنوہ چھم کچ دوستو کنوہ چھ ون کت کچھ باقی مس دو گز کفن کا ٹکڑا ہوگا لباس تیرا دوستو لاسٹس یم دنیا من نیرن کیا بس خالی ٹھیک ہے پلو گھس آسن یہ کئی مون مگر ڈیر ما تھو پلو ہند کھڑت حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ صاحب پنس والد صاحب نس خدمت مز کن والد صاحب کس عبداللہ کم سن صاحبزاد عمر فاروق صاحبزاد گویا حضرت عمر فاروق ہن بیٹے کا بیٹا کیا جی پوتا پوتا آو والد صاحب اس ونس دونس کیا بتا تخرق ازاری تخرق دا ابو جان مے تحبند چھنمت مش تحبند یعنی مے تہ بدل تحبند والد صاحب تر تحبندس کن نظر
تم وچ زیادہ چھوت کی البتہ تل سے دامن چھوت فرمس یا بنیا اقتا ون کس پھر میان گوبرا اس یہ بنکن چھنا یہ چھوت ہو یہ چھ ٹھٹ کنچی سی کیا پتہ کرس ہور بند بنم ہور تلک پہ کیا کھیلے اس بنم یہ کرس کوکن کیا تحبن چون دشو طرف لاگن ہیرم کورس بن بنم کورس بن فرمس ایاک ان تکون من الذین فرمس ہس تو ہوش کرزی یہ تن تم لوکن ہو بنک ایاک ان تکون من الذین یجعلون ما رزقهم اللہ فی بطون وعلی ظهورهم فرمس یتنا تم لوکن ہو بنک یمن پروردگار واریہ دولت حس جسمس مگر سو گئی دون چیزن پہ خرچ اخ یڑ پہ بی گئی تھرڈ پہ تھرڈ چھ گام لفظ یعنی پلون پہ فرمس یت تس غلطی کرک کہ ربن اسکا دیتمت اخوق کیا کم کھوک تو تر فکر وازوان پہ وازوان اور جوس اور تج اور کیا سوری ڈرائی فروٹ فریش فروٹ چکن فاسٹ فوڈ بس کم کھوک یعنی یہ تمہن پروردگار دولت حس دمت سلوجک ذات پہ کت پہ وازوان تو کھین دعوتن پہ ہچ کر یمس دعوت کر یمس دعوت بی لجک پلون پہ کت پہ ڈیر کھتم پلون پیور سک جاکٹ پیور سک بوٹ گرس من پانچ ترے نبر کن دن نظر ات وہ بوٹ کچ ٹھیک بوٹ جوڑا تار گھن آ بالخصوص سکول شرین ان گھ سکول خطر تن مگر وہ ماش محبت ما بوٹن سی کرن یہ کیا انو پلو تک ان ضرورت چنانچہ اکس لڑکی کورک اسی خاندر ہرد دوستو پنچہ جوڑ چپنی تس ست کچھ انسان دون اے پروردگار اس کیا گو اس چھنا یقینی آخرت پہ مے دھا یوت پنچا جوڑ آ قورنس تہ کھین مشن پتہ قورنس کس بوٹ مگر پنچا آس نس مگر پنچا نکین کیا سوس نہ یوت بیوقوف کی پنچا مانے سہ کھین ٹھیک اخ جوڑ مکلو بیاکھ انو زو جوڑ مکلو بیاکھ انو یہ کیا مانے گو ڈیر تھو لگت پلون ہند ڈیر اگر صرف دپن کشیر ہندو یم تہ زائد پلو گھر من تم ون یور تم ون یم کرو جمع اس بہ ون کشیر ہندس کن گراؤنڈس من واتن تیل گھن ہوٹ بنگس وادی کت کیا کن اہن نا اک ٹرک نیر ٹاٹا موبائل نیر اکس اکس گھر من کیا غریبن ہندس گھر من اور پنچا جوڑ دتک امس سوٹ پنچا سوٹ کچھ امس لڑکی کیا اللہ تعالیٰ فرمان کیا ہے افسوس ٹھیک پلو گھس آ مگر پنچا یت پوس گئی نا ضائع یوت امت اور کنن ول کنن ہین ولان یہ انسانس سوچ بہ ہان کیا چھس دوستو اس پوسس بے قدری کر تمہ ضرور غربت وچن کیا یہ تے کار وچ غربت یہ پتہ فرمس حب بہ کشا یوم و یسم اے میان امت یل کن چیز محبت غالب گھی یہ گڑ صحیح کن غلط گڑ اسن تو فرمس حب بہ کشا یوم و یسم یل کن چیز محبت غالب گھی تیل کیا گھ یوم و یسم اون تہ پی تو اون پہ پت اکس لڑکی پوٹ نکاح مے بہرحال تمو دب ہے اس کرو سادگی سان ہمو کرو نا رشتہ داری تو اسک پانہ ون لڑکن دب نسا کہین چلو گو بس ون ہتو بس دب مولوی چھ ث موج نا چھ مولوی کی علاوہ وول چھ مگر موج چھ علاوہ وجن کی تہ پن پدنان کورک تمس ون نکاح حس مگر ست ما دس کہین پنہ ٹرنک ونک نین کتھان تر مجھے پن پلو یعنی جہیز نیون نی ہم دس یور نہیں مہاراج نیون چلو ٹھیک مگر ہس نا پیارن کس بوب ٹھٹ حس امس جان کس امس جان اس پیارن تمس سخ تمہ ہندر کن کیا تمہ اس ہندر کن کہ مے کیا انی اور نا کروڑ پتی تم کیا کور مول کروڑ پتی کی سم چون لکھ پتی کہین ون چونکہ رشتس من پرون رشتہ تہ نکاح پوڑ مے اللہ خیر صلاح مے آو تہ مول اک دہ کور مول حس واریہ وریت گھت دون ہت یہ کور کیا واریہ ودان پریشان امس کیا تم امس یہ ہش ستاون کیا چس ستاون کت کٹس دوستو کت کچا کران اس قسم پروردگار سند دلچ نورانیت ختم گسان کیا نا بہ ہک خانہ کعبہ کس پردس تھف کر یہ قسم سان ونت یہ مشائخو فرمومت کمو ختم حس ختم ختم گسان فرموک دل جمردن پور جگفتن در بدن
گرچہ گفتارش بود دُرے ادن یا دل جب پورو گفتن مردن در بدن اعمال رونقش نیرن کیا فضول کلام سے کم سے اور حدیث پاکس مجھ ارشاد فرموک کہ میان امت واری لوک گھن دوز کس کیا تم آسن نماز پچ مجھ روزدار تسن عرض کر تیل کیا گھن دوز کس مجھ فرموک تم گھن دوز کس مجھ یہ ہند موجود کیا بے قابو زو کیا اور سان ماج بین خدا کرین اس ہدایت یمن یم کر کس کس گھنٹس فون کتس کالس دلیل ونان افسوس خبر اتر گئی ٹھیک ہی کیا کر لیک سلیک مکلو کسے پتہ ون ہز دلیل ہو زیٹھاون اور کت زیٹھاون اور کت یہ سلسل لامت نہ تو بہرحال ون یہ زنان بڑھن کہ ہمس نش کیا ان سیت کیا سالری کت گمت یور کس بج گئی تو تور کس بج ون کت یہ دلیل ون سو ون یل کان یہ نس تہد گر حس بس سہ تلان یہ ٹاپک ہش موج اچھا ہمو اونمت کیا اسس کیا یعنی ہمو کیا نش کیا تمو اونمت تمہس واشنگ مشین واشنگ مشین آز انان کور ان انان بی فرج فرج تیس اونمت بی لاک لاکر تچھا انان آز ان ساری ان زور زیر دن کمس نش دن زیر چول نی کہین نہ حض رب چھم خوا سہ مول تہد حض آو مے نش دے مفتی صاحب ون کران مے وار اصرار یہ کور کہ مے دو پاپو یہ سا یہ لاکر انت مگر مے نظ گنجائش کی کیا تمہیں گنجائش حس کہین تو ون کر بہم تو بہم تان کس وزم گو سہ تو اون تم وزم حس لاکر اون ٹاٹا موبائل وول بورن تک تو نیون کت نیون سنن ہند کاشر پہ دن تمس اد گو چونٹ بند کمس تم پتہ گوسا کن کس پرسنٹ گوس یہ پتہ کہین دوست تمس کیا تر لاکرس کر سہ تمس یہ روپی سہ ہیکہ نا پت لاکر تنت یہ کیا گو یل سے کن چیز محبت غالب گی اون تو پی زر تک عشق چنر سوال چھ زنان بٹنی یوت نا مہنین چھنا مہنین تش زلش روپیس تنخواہ ڈوڈ لچھ روپیس تنخواہ کیا بینکس مزہ لچھ فارم دسخت کر غریب انسان امس بچارس کرائے تہین تمہن پتہ کرائے چھسا نہ چھسا جائے کن یوتان روپیے ہاتھ دیکھ یوتان روپیس پانچ ہاتھ دیکھ ساس دیکھ کھین دسخت کر دوستو یہ لٹکائن یہ بچار لکن یہ لٹکاؤ پولیس راتس پہ یہ طے ہے اس مخلوق ستائے تمس ترائے پوش مال نل کہ پگہ کھیت اس کو بھگتنا پڑے گا کیا کیا فرما المخلوق الخلق عیال اللہ مخلوق چھ خدا سن عیال کیا بیس امتی آش سبحان کلمہ وول آش سہ ہمدردی کت گئی سہ انصاف کت گو فرما چونکہ چیزوں محبت گوئی غالب چھ پیٹ اس لیے اون تو چھک تو زور تو چھک سہ کر تو کچھ پریشانی تمہیں برو کن پن پرابلم ون تو تمس پن غربت ون تس پن دپس مے حض مول یہ سا یہ مزور پیش مے حض ثور بین کچھ بھی سناؤ مگر سہ ہک بوجھت ات فرمو محمد رسول اللہ صلی اللہ علیہ وسلم دوستو غور کرن چھوٹ کت مے ون والس پانس سوچن اما مے آخرت یقین کن بس مسلس کت یہ کیا مے یقین کہ پولیس رات آ یقین کہ مادانی محشر آفتاب آیا بن کیا مے یقین کہ کٹن تان آڑ عرقس من اڑ آن پھیکن تان مے یقین کہ قبر من یل آسو بہت دوبارہ زندہ اور پتہ تین تور منکر نکیر کیا تم ون مے ول کیا ہت چھ آمت تیاری چھ کرمس کن اما مے چھا نماز ست کن اگر نماز چھ یمے کھوکھل نماز ما چھ کیا ما چھ اللہ اکبر تہ اندر کنے دوستو یقین و صاحب صبن حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ یمس متعلق سارسی امتس یقین چھ ہاتھ فیصدی سہ جنت جنت الفردوس مز کت مز سدی کتھا سہ کمس ست آت رسول پاک صلی اللہ علیہ وسلم یمس جبریل امین السلام سلام آس کرم سلام آس نہ سوزن تہد مرتب کوتا آن ازواج متعردن پروردگار سلام آ سوزن بالکل رواح البخاری حضرت عائش خدیجہ الکبرى رضی اللہ تعالیٰ عنہ تمہن سوز سلام پروردگار کم جبریل امین علیہ الصلوۃ والسلام سمجھو حاضر خدمت عرض کرن یا رسول اللہ صلی اللہ علیہ وسلم بہت سوز پروردگار کیا رب چھ فرماون پنہ رفیق حیات حضرت خدیجہ الکبرى رضی اللہ تعالیٰ
رب چھو فرماوان أمس ونو مين سلام مين طرف ون سلام ایڈوانس سلام نت گو سلام القول من رب الرحیم سہ گو جنتس من فرمویس کہ مے چن جنتس من چان خاطر مکان بنومت ان بناو نہ کی بنومت مخت کم یعنی مخت اس تو لگن لال لال جواہر سبحان کیا یقین آشک حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ باوجود ہے کہ بشارتن پہ بشارت یہ اس ودن کیا تشریف ان رسول اللہ صلی اللہ علیہ وسلم فرموس ما یوب کی کی فرموس عائشہ سے کیا شک ودن عرض کن ذکر تو نار کیا یا رسول اللہ صلی اللہ علیہ وسلم میں دوزخ یاد کیا پیوم عالمہ اس نا نہ حظ قرآن مجید اسس یاد یت کٹ اس علم شریف یاد یت کٹ اس علم شریف یاد چھ نا یت کٹ اس مکمل قرآن مجید یاد کمس حضرت عائشہ صدیقہ رضی اللہ عنہ نہ یمن یت روایت ساسن من اس من روایت یاد قرآن پاک اس برونٹ کن کیا استہزار اس عرض کرن ذکر تو نار مے حظ پیو دوزخ یاد کیا پتہ کرن عرض یا رسول اللہ صلی اللہ علیہ وسلم حضرت تہ پیوا پن عیال تت یاد کیا تہ پیوا کت مدانہ محشرس من ہاں فرموس عائشہ تر موقش کیا یت مز کانس یادی پی نس یہ فرموس نی مے پیوا تہ یاد نہ فرموس کانس یاد پی نت عرض کرن کم تر جائے فرموس یل محشر کس مدانس من نام عمال ان بگر کیا روایتن من شین چھ پیٹ آ نچن شین حظ یتس تعداد من نام عمال کیا سوری آن اولین آخرین اور نام عمال ان بگر کیا علم آس تت گو مشتی مے سات پونڈ مے آ پندہ چپنہ مے دہ سوٹ اس گھر یہ سا لاکر پتہ آس تر یہ روپیے فیکٹری وول دے مے فیکٹری باغ وول دہ مے باغ بیاک دہ مے لال چوکس من دکان بیاک دہ مے بمبی من دکان دوستو یہ سب ختم ہوا ہوگا یہ قصے کیا مکلومت قصے نہ اگر بنیل ہیٹ گھن انسان مکان ترت چلان چھنا چلان ون سہلابس من چلیا ساری کن تمہ سات کیا دکن مے مکان لگو مکانو بلائے بہار رضا یہ دنس جان چھٹے تو لاکھوں پائے یوتان آ وا مکلو دنیا مگر دوستو تک کت یوں واپس نام عمال کیا فرمک تمہ سات آس نفسی نفسی کیا نہ حظ کانس پی نک یاد ٹوٹل نہ حس کہین نہ پی مول یاد نہ مو یمس پانس تاو نہ انسان لوگ سہ کیا کر مالس تو ماج یہ دنیا مزے انسان مالس ماج ثن ترتھ مکلو قصے تتہ کتھے دوستو نام عمال کیا یا دچھن اتھ یا کھوڑ اتھ ہے تیل پانس تانش ساری کڑن دچھن اتھ کی نا اڑین آس کھوڑ ستس فالج تم تلی ہن تلین نا کہین کیا یعنی مطلب تم ہیکن نا تھود تلت سہ برابر سی کیفیت آس تمس گمت اور ملائک ونن کیا تپنس یا فلان خذ کتابک بشمالک خدای نجات اے فلانا کھوڑ ستس من رٹ نام عمال رٹن چھس کیا یا ابن آدم یا فلان خذ کتابک بیمینک رٹ پن نام عمال دس ستس من قرآن مجید من کیا فاما من اوتی کتابه بیمینه فیقول ها ومقرؤ کتابیه سبحان اللہ شکرانی مجید یقین گژھ آسن یمس یوتاہ یقین آس تیتہ اثرات پین تنس دلس پہ تنس زندگی پہ کیا ہا ومقرؤ کتابیه یمس دچن دتوز نہ دچن من یبتل ات تھو دک ہا ومقرؤ کتابیه لوکو ولی میون نامہ عمل پڑھو کیا سبحان اللہ میون نامہ عمل پڑھو اما کیا انی ظننت انی ملاق حسابیہ مے اس یقین کیا مے سے ایک دو حساب دن پروردگارس کمس یہ اگر گورنمنٹ کانس من چی حساب دن ماز وش کم ہاں پاک حساب لگی امی چی آڈٹ کرنے خاطر کہین شاکن دوستو انسان ہے انسانس حساب نٹ وتھن مے کیا پتہ کیا گزرم اسے یہ ون دب انی زنن تو انی ملاقن حساب یہ مے اس یقین مے اک دو حساب دن زندگی کت جوانی دہس تو راتس مال کت اونت کت تھوت اور زندگی کت کٹ گزارت کت گزارت یہ سوری انی زنن تو انی ملاقن حساب یہ فہو فی عیشت راضیہ فی جنت عالیہ قطوفها دانیہ پانے پر جو قرآن پاکس مزی
کیاہ کیاہ چھ اتھ مز دوٚیمِس کیاہ چھُ واما من اوتی کتابہ بشمالہ فیقول یا لیتنی لم اوت کتابیہ ولم ادر ما حسابیہ یا لیتھا کانت القاضیہ ما اغنا عنی مالیہ ہلک عنی سلطانیہ. حضرت مجدد الفی ثانی شیخ احمد سرہندی رحمۃ اللہ جلالس مز ون ایسا ہی ہوگا کیا کبیر اولیاء کیا بڑے اولیاء کیا مجدد الفی ثانی ایسا ہی ہوگا کیا یہ گچھ یہ نا لیکھت چھ قرآن پاکس مز ایسا ہی ہوگا یہ کیا ون علم نامہ اعمال دن کھوڑ سس مز یا لیتنی لم اوت کتابیہ افسوس مےٚ کیٛاہ دِتُکھ یہِ کِتاب کیٛاہ یا لم اوت ولم ادر ما حسابیہ مےٚ اوس نہٕ پَتہ مےٚ لَگہِ حِساب مےٚ اوس نہٕ پَتہ ییٚتے پیٖنتِس پیٖنتِس حِساب چھُ ییٚتے نیٖتَس تہِ حِساب چشمہٕ تُجا تھوٚد کیٛاہ نیت ٲسٕے ییٚتے بدنِگٲہی لوٚگ حِساب ییٚتے ساز بوزنَس لوٚگ حِساب ییٚتے رُشوَتَس لوٚگ حِساب اور ییٚتے حَقَس کیٛاہ لوٚگ حِساب ییٚتے نٮ۪مازَن ہیٚتُکھ حِساب ییٚتے روزَس ہیٚتُکھ حِساب ییٚتے عُمرٕ سٲرسٕے ہیٚتُکھ حِساب ولم ادر ما حِساب یہِ یا لیتھا کانت القاضیہ اے کاش اگر مےٚ موت یی ہے کیٛاہ یِمَن یہِ موت کیٛاہ موت موت مگر موت یِیَس نہٕ ٲخرَس پٮ۪ٹھ وۄنۍ زٕ لفظ کٔژ بَس تَمہِ پَتہٕ گژھِ پٔکٕر خۄدایا نجات ماغنا انی مالیہ کیٛاہ أمِس پے پَنُن مال یاد سۄن سٕنٛدۍ پونٛڈ پٮ۪ن یاد ترٛامہٕ سُہ پیٖٹ پے یاد فیکٹرٛی پے یاد رۄپیہِ پٮ۪ن یاد زٔمیٖن پے یاد تیٖر گُپَن پٮ۪ن ماغنا انی مالیہ یہِ کیٛاہ سا مےٚ مال دُنیاہَس منٛز اوس سُہ آو نہٕ مےٚ آز کیٚنٛہہ بَکار کیٛاہ سُہ اوس پیوٚمُت دُنیاہَس منٛزٕے بہٕ چھُس کُنہِ ساتہٕ سونٛچان یِم سۄن پونٛڈ وونٛڈ وغیرہ یِم پھیٚن ییٚتہِ کیٛاہ پھیٚن اور اُٹھانے والا بھی کوٚی نہیں ہوگا کیٛاہ کِنہٕ تُلہِ کانٛہہ قۄرانہِ پاکَس منٛز چھُ اِذا زُلزِلت الارض زلزالہا اللہ تعالیٰ فرمان ییٚلہِ خطرناک بُنیُل گژھِ کیٛاہ یوٗتاہ کہِ یہِ زٔمیٖنَس منٛز چھُ سُہ یی نٮ۪بر لاینہِ اخرجت الارض اثقالہا تمام یہِ زٔمیٖنَس منٛز چھُ سُہ یی زورِ نٮ۪بر لاینہِ اخرجت الارض اثقالہا وقال الانسان ما لها انسان دپان یَتھ کیٛاہ گوٚو حظ کیٛاہ حدیٖث پاکَس منٛز وٕچھ خزانہٕ اَتھ نہٕ تُلَن وول پیٚمۍ ییٚتہِ خزانہٕ تہِ دَپان افسوس ییٚمے خٲطرٕ کَرے مےٚ بٲیِس سۭتۍ لَڑٲے ہاے افسوس کہِ بات ییٚمے خٲطرٕ اوسا بہٕ واپَس وَنُن ییٚمے خٲطرٕ اوسا بہٕ خۄدایَس نافرمٲنی کَران افسوس یَتھ مالَس چھُنہٕ حظ پِرٛژھَن وول ہا وقال الانسان ما لها یومئذٍ تحدث اخبارها اے اِنسان ژےٚ چھا پَتہ کہِ غبی نِظام اوس نہٕ چَلنٕے آز وَنہِ زٔمیٖن خبر کیٛاہ وَنہِ زٔمیٖن وَنہِ خبر یومئذٍ تحدث اخبارها آز چھُ زٔمیٖن خاموش کیٛاہ چھُ تَمہِ دۄہ وَنہِ زٔمیٖن تہِ خبر آز چھُنہٕ آسان کیمرا واریاہَن جایَن لٲگِتھ پَتہ چھَنہٕ آسان اگر پَتہ آسہِ کیمرا چھُ لٲگِتھ تیٚلہِ مہ کَر ژوٗر اِنسان ژھۄپہٕ کٔرِتھ مےٚ وَٹ ڈِسپٕلِن سان خوفہِ کیمرا کیٛاہ شریعت چھُ وَنان خوفہِ خۄدا کیٛاہ ہاں خوفہِ خۄدا ماگنا اَننی مالیہ دُنیاہَس منٛز چھُ غروٗر آسان اِنسانَس مالُک کَمیُک بہٕ چھُس یوٗت مال وول بہٕ چھُس تیُتھ مال وول سُبحان اللہ ہلک اَننی سُلطانیہ یا چھُ آسان گُمنٛڈ عہدُک کَمیُک سُلطانیہ میٲنۍ بادشاہت گٔے ختم بادشاہت مُلازمت نہٕ مۄکلیو سٲری آسن نٮ۪تھنٕے تہٕ ننٛگَے مردو زَن سٲری حضرت عایشہ صدیٖقن کوٚر رضی اللہ رسول اللہ صلی اللہ علیہ وسلم دوٚپُن ہاے افسوس کیٛاہ الرجال ونسا جمیع ینظر باز ملا باز افسوس کیٛاہ گوٚو ہا ہا مٔہنی زَن آسہِ نہ یِکوَٹَے نٮ۪تھنٕے عرض کوٚرُن تَتہِ کیٛاہ حظ بَنہِ یعنی یوٗتاہ گوٚو ہَے ہُہ غلبہٕ فرموس عایشہ حالات آسن تِم یہِ آسہِ وُہم مۄکلیومُت قٕصَے مٔہنیوٗ کیٛاہ گوٚو تہٕ نفسی نفسی ہُنٛد عالم آسہِ أچھ آسن ہیوٚر کُن کیٛاہ یِتھ کٲٹھۍ آسن أچھ ننہٕ وٲڑی آسن لُکھ نٮ۪تھنٕے آسن لُکھ یوٚہ شَرن نہ سُہ یو مطلب قیامت ہُفاتن اوراتن غُرلا ایسا ہی ہوگا کیٛاہ ضروٗر ہوگا ضروٗر حلکا نی سُلطانیہ میٲنۍ بادشاہت گٔے ختم اَمہِ پتہٕ یہِ اعلان کیٛاہ خُذوه فغلوه اے ملٲیکو رٔٹِوُن کیٛاہ توک ترٲیُس نٲلۍ گردٕنۍ خۄدایا نجات کیٛاہ گردٕنۍ ترٲیُس توک نٲلۍ خُذوه فغلوه ثم الجحیم صلوه نِیُن کھگڑِ کھگڑِ دِیُن دٲرِتھ کَتھ دوزخس منٛز تَتہِ ما مَرِ
ثم في سلسلة زرعها سبعون زراعا فاسلكوا وان سيون خانقلا مزكا زنجيرا مز حضرت صحاب سب قرار يا رسول الله خانقلا مز سونس كت كت فرمز اي صحابا سين كين تارين شان كين كتنس خانقل اكي حل كين تارين بي حل كين كتنس يقول يا ليتني قدمت لحياتي افسوس مي اسي كين كرمت پنه اخرت خاطر دوستو یل دنیا اس کو انسان نظر تراون چھ اتے چھوچن نوجوان چھ اسن گندن جمعہ دوت دیگر کہ نماز گویا تین کن چھین نوز باللہ من ذلک اخرت تادر مجدد الفسانی شیخ احمد سر ہند رحمت جلال اس منجون کیا اے وقت مسلمان کیا چما چھ نوز باللہ ابزور جان پروردگار کینے تنن دھمکن چھن کھوچن دوستو پاکش پشتا ہونت کیا کرے آخری کلام بڑھ گرے زن بوز جوانا گو بے ہوش کیا یہ ان جوانن پان ہے بے ہوش گو الحمدللہ رجال غیب ہے تمس کس رجال غیب رجال غیبن کیا کر تم پر تمس آیت کنس مس کیا پڑھن یہ ان تم پانے پتیل نا ہوش ہوش آس قالت العرب آمنا قل لم تؤمنوا ولكن قولوا أسلمنا ولما يدخل الإيمان في قلوبكم أما يا آيات كيف يسبرك آت كيف ماني ماني شد صاف كي أك قبيلة آيو در خدمة رسول أكرم صلى الله عليه وسلم اور تموان آمننا كيا آمننا أشهدون إيمان أشهد إيمان ويل چلو وان کس فنجد مگر وحی گئی نزل قل لم تؤمنوا كيا فرمایو کہ یا رسول اللہ صلی اللہ علیہ وسلم نے ایمان چھو نہیں کیا ایمان چھو کیا ولیکن قولو اسلمنا البتہ دپیو اش کلمہ پڑھمت اش پڑھ کلمہ یا ونیو کہ اش تسلیم کرن ہنسا اسلام شو ولما يدخل الايمان في قلوبكم ایمان چھو تو دلن مت سامت یہ پڑھو جوانس کانس کیا اش پڑھو اس اللہ عالم ممکن یما وسانی خاطر دی پیغام تمی جوانس خاطر دی رجال غیب اند بزو جوانا کیا کلمہ یہ اچھی پڑھوں کیا خالی شکندر اجتماع ون ونیو سارنی لوکن کلمہ شو پڑھوں اندر کیا چھو کلمہ کیفیت چھو اندر کی چھو دے کتا یمس نماز گوبی یس نو فجر اس وتی ز یت کی یت وئید چھ نماز تراو نس پٹ صحابہ کرام چھ فرماون مالا بدا منس من چھ لکھت اخ روایت اک صاحب صاحب اس نو کنے گنہس پٹ ونا یو کافر کیا نہ کنے گنہس پٹ اس منے گو سوائے نماز تراؤن اس پر کت پر یعنی تمن نزدیک اس نماز تراؤن یہ اسمان یہ کو کافر گو اور حضرت امام احمد بن حنبل رحمت اللہ تعالی اللہ تم فرما شو واجب القتل کیا شو کریون سے جگم کسے مقلاون بلکہ تم فرما ہون یا سوکا کافری سنوز بلائی تو امام شافی نے فرما ہون واجب القتل کیا شو امام ابو حنی فرما دا فرما ہون اس کرن قد کیا شو کرن عمر قد کیا توبہ کرن تراون یل توبہ کرن کیا سڑن چکایت اما جی کیا وجہ ہم کیا دفن عمر قید کریو نہیں کیا دفن واجب القتل فرمو کہ یلی بنیمش بنائی بیس بنیمش یہ بنائی معاشر بن بنیمش جنود کون اس لئے یمو تھا یوکھ یم یو تا خطرناک شی چیز سوال تات کیا وجوہات چھ تات چھ وجوہات کے نماز چھ مجموعہ کیا ہے اوکن کر بھی اشارہ یو نماز کیا چھ کیا مجموعہ تمام عبادتن ہند مجموع نماز تمام عبادتن ہند اور فرمو رسول اللہ صلی اللہ علیہ وسلم نماز کی سوائی حیثیت دین اس مجھ اسی انسان اس کلس سے حیثیت باڑی مجھ کت مجھ جسم اس مجھ اسی زنگ رستو ایک انسان حیثیت نیٹ رستو چکن حیثیت شنا مر کل رستو چکن اسم دازتا انکان وجہ کیا شو شو کل کلس مجھ سے اوش تھی ات منچ نس تھی منچ کن تھی منچ دماغ تھی منچ زیو تھی سوری بیس سارسی باڈی کنٹرول کران کس کل کران کنٹرول شاید کیا گو یل نماز مضبوط گس کیا مگر سد گھس مضبوط گھن کیا اگر نماز بیا گئی نماز گھس سوری نظام روز درست تمام بےحی گھن ختم ان نسلا تنہا الفاشا والمنکر رب سن چی وعد بے شک تو پز پہ نماز سے تمام بے حیت منقرات نش انسان پھ رٹان وہ سوال اتنا فلن جوان چیز پڑھان پانچ وقت اخس پڑھان اٹھ
مگر یہ گڑبڑ تو کرن کیا کرن گڑبڑ تو کرن وپر چوپر اور یور الیکس الیکس کرن کیا کیا کرن دپس ٹھیک چھ نماز سن شکل چھس کیا حقیقت چھس نہیں حقیقت چھس نہیں علماء کرام کیا کیا مثال دیس سبحان اللہ مکلم کیا آچ اخ الفاظ بیاخت حقیقت درجات حقیقت کلمہ گو لا الہ الا اللہ محمد رسول اللہ پڑھ پچھ مثال لیچمس کہ ات کیا درجات فرمو کہ بادشاہ کور اعلان دپن سہ انو کس سہ انو ات مس اس قطب کیا شیر لاو تم تمس طور فکر کہ مش ون بادشاہ کہ چھ چونکہ قطب اس لیے چین شین یتر یہ لکھت کیا تم بڑ بہترین لکھت ات ون شعری کن ولی ونس بیاک شخص سوس کرن نیلان کم سوس بناونم گڑیا وڑیا تم بنو ربڑک شیر کیا بیاک سوس کرن یہ کرال کم تم میچون شیر بنائت کورنس پہ رنگا ونگا نا زبردست سوچن یم سری بیاک تم آرٹیفیشل سو بنائت جات وت تھو نا سوئی یہ نا نقلی اکتی تھن دان تہ لگت کیا یہ شیر یہ کیا بیاک آو سوس جانور وانور مارن تمہ سہ بست گر کیا تم بور تھی پھم وم تو گو بس تو اصل سہ سن کہ یہ ساری دربارس من ات کھوچا کیا لاسٹس آو شخص اخ تم جنگل سہ رٹت کس تم یل بوز دن بادشاہ مونگمت سہ شا کن تم زال ترومت تو سہ پہلوان تیتھے تم کن تھپ کر چونٹ اس گنڈت تھوت پکن شہر کمس پکن سہ پکان آنگن مزے چل خلق شا کن وزیر تل پنہ سیٹ ترائک یل یل سف کر کلس نوئی نوئی ان ونوا سارے شیر کن ان ونوا کس بلی مگر حقیقی شعر کیا کتابن من صحاب صحاب کرام اللہ اکبر نار اللہ اکبر کیا دیواریں گر جاتی تھی کیا دیواریں کتابن من لکھت بلکہ شیخس متعلق لکھت تمہ سا کیفیت سوئے یہ اکت مکت کی تم تھی سہس اس کر ذکر کیا اچھا نفی اسبات نفی اسبات نفی اسبات چھ موجب کرن کہ یہ دلس من یہ نبر شانن پات کن کیا اتنا ڈسٹ بن گوت دلس یہ ڈسٹ بن ات من سورے چوٹوڑی ہند محبت تہ پیتھی ہند محبت تہ ملائی کلفی تہ بوٹ تہ کن اور ساری چیز پلو تہ بکول اکس بزرگ سن دپن مکان بنائے روزن خاطر تشن جائی کچھ دپن نا یپ فرج یپ لاکر یپ بیڈ یپ ٹرنک پہ اس پہ یپ فرنیچر یپ کمل یپ بستر یپ پلو چن جائیں روزمت اچھا دل بنائے پروردگار پنہ یاد خاطر محبت خاطر تجلی خاطر اچھا جائے ون کہین مشاہ کیا کر لا الہ الا اللہ تراون دلس کیا تک نیت چس کریں مے گھس دل صاف گھن گویا اتھ کڑان اخ پلو دن نبر دار بوٹ دیت نبر دارت مہمان خانس من اگر کوڑا کرکٹ آس نا پتہ دہ مہمانس یون کیا پتہ لگان تو صفائی کرن اتھے کٹس کڑن سورے نبر مے گھس یت مز یون محبت پروردگار سند نبی تاجدار سن لا الہ الا اللہ ضرب لگاوی شیخ اندر کن ذکر کرن کیا کرن آنگنس من تم تھرس لٹر ترت پریستن چھنا ٹکائی کرن تم گول چھ آسن تم یہ اس کرن لا الہ کیا اثر اس پیون یم نبر کن آنگنس من تم تم تیس وطن پیون یوکن کم کتابن من لکھن یہ اس کرن الا اللہ کیا تم اس یون پیون اس یوکن کیا اس پیون یعنی یہ اس پیز پیٹ پڑن لا الہ کہیں چھن کیا یہ اس ونن کہیں چھن آنگن اس گسن خیلی کیا اس گسن یہ تو یہ چھن کہیں گو یم چیز چھن کہیں خبر کت پہ پہ یاد دوستو نماز پہ آ تو نا ساری شیر مگر شیر اکے کیا اتھے کٹ سان نماز کیا نماز کالی آس کم سہ نماز آس ملاقات پروردگارس تمس اللہ اکبر اے پروردگار اتھم خالی کیا کہیں چھم اتن من سوری تروم اللہ وہ اگر کان کت کرس جواب دیس نا کہین کیا کیا یہ گو مشغول کیا یہ وی اگر کان انسان کن گھن واپس چل سلام کر
توي ییل نماز مکلاون چھ پچھ کر انسان السلام علیکم ورحمۃ اللہ لوکو بناوس یت کی بناوس یت السلام علیکم ورحمۃ اللہ کھوڈن کی لوکو بناوس یت سو کتز سکون بس ملاقات کرم پروردگار سید کمن سید حدیث پاک اس مش نماز کیا ہے اپنے مولا سے ملاقات ہے کیا ہے اپنے مولا سے ملاقات تا در مجدد الفسانی شیخ قوم سر ہندیش لکھن علیہ رحمہ مکتوبات مس کیا کہ نبی کریم صلی اللہ علیہ وسلم کیا جس یس نماز ٹوٹ تم کیا جس فرما حضرت بلال حبشی سے بلال حبشی میں چشمہ شہلاو میں چشمہ یہ کیا وجہ چھ فرموک اصل وجوہات چھ کہ یس کیفیت تمن معراجس مز اس کیا عجائبات وچھ کیا کیا دیدار سوری چھ تمیک عکس آو تمن دن یت دنیا میں نماز مس کت مس کیا تمیک یت یت دنیا یہ قابل اس مطابق سو اس لیے اس اللہ اکبر کیا پائے مبارکن اس ورن تہ کھسن اس لیے دوستو خلاصہ چھ کہ نماز کرو مضبوط کیا ات متعلق کر بہ دون منٹن کتھ بس پتہ ختم نماز گژھ مضبوط وعدہ چھ انشاء اللہ دل بدلن کیا نماز کتھ کٹ گژھ مضبوط اللہ اکبر کیا حدیث پاکس منز چھ یلہ ہسا بند نماز لاگن چھ کیا چھ لاگن پروردگار چھ خاص رحمت امس کو نازل کرن رحمت عامن کی رحمت خاص رحمت ام پر سورہ فاتحہ پڑھیں گے الحمدللہ رب العالمین پروردگار چھ پانے جواب دیون پروردگار چھ حمیدنی عبدی کیا میون بند چھ مین حمد کرن بیان تعریف کرن ام پر الرحمن الرحیم ہم کیا پڑھ رہا ہوں رب سبحان اثنا علی عبدی میون بند چھ مین سنا خینی کرن کیا ہم پر مالک یوم الدین پروردگار پانے جواب دیون رواہ البخاری کیا مجدنی عبدی کیا میون بند چھ مین بزرگی بیان کرن مین تعریف کرن کیا کرن بزرگی بیان کرن ہم پر پڑھ ایاک نعبد و ایاک نستعین جواب چھ دیون اللہ تعالی ھذا بینی و بین عبدی فرماس یہاں گے مشترک مے تو مینس بندس مے تو مینس مشترک کیا معنی گو امیک معنی گو آتما چھ اڑ کم ام سن اڑ کم چھ مین اڑ کم چھ ہنس سوال سان کیا کم تو رب سنس کیا کم فرمو بندن دو یا کا نعبدو بس چھ یوت کرن عبادت بندگی بیس یوت مدد منگن ربن فرموس چین کم گئی بندگی کریں مین کم گئی مدد کرن لہذا اڑ کم گئی چین اڑ کم گئی مین شاعرین لیوکھمت اگر امت دپہ اس گوس خدائے مدد کرن کیا کہین یہ مدد توتان یوتان یا کا نست یا کا نابود آس کیا فرمو نستعین ام پہ دم ٹکڑ ات گڑ عبادت تو بندگی آس تیل یہ مدد کیا یہ فرمو نی مدد یوت کی تمہ پہ منگن یہ دن سرات اللہ تعالیٰ فرم ولی عبدی ما سال یہ منگم تہ دمس کیا ون دپ ول نماز مزے منگوس امس ادس پروردگار گاڑ کیا پروردگار سکوٹر پریت کم منگ نا پنہ پنہ اعتبار تمنا سے کم دنیا مز بہرحال پیو مے واقعہ یاد تھا بت ون کھج یم چھ پتہ بوزن عبدی صاحب چول دیت یعنی اس کیا تماشہ اندر کن آن گ پور تو وی منگاو اتھی پروردگارس کیا منگوس نوکری تہ منگوس ہت منگوس یہ منگوس اتن دتک اجازت کھین کی پروردگارس اس پتہ یہ منگ مے روٹی کپڑا اور مکان کیا یا منگم لال چوک دکان نت منگم بائی پاس پہ مکان ربن فرمس ثک روز خاموش چہ تگی منگن کھین ث منگ یہ کیا ام بھی کیا منگ پروردگار وی ون بھ ث کیا منگ نس کیا دس اہدنا صراط المستقیم میانہ بندہ مے منگ صراط مستقیم کیا مکلو قصہ یل صراط مستقیم میلی چہ میلوئی سوال کیا فرمس ان ربی علی صراط مستقیم قرآن پاکس مجھ بے شک تو پز پوٹ میون پروردگار صراط مستقیم پہ کت امیک معنی گو اے بندہ ثہ نا پروردگار ژھانڈن ثنا یی کن ات ثنا یی تت ناو ات اگر ژھانڈن ثہ صراط مستقیمس پہ کت پہ ث پاک صراط مستقیمس پہ بروٹ کن گی ملاقات کم سن اور صراط مستقیم اچھی مگڑم ترت کیا یہ فور لائن نی یہ فور ہنڈرڈ لائنز اتھ بڑ چاہ کن سپیڈ بریکر چھس کن جائیں کھوڑ وڑ چھس نا موڑ تس نا بس یہ سٹاٹ کرن بوستا
بچاش ادخلوها بسلام جنت کیا ہے دوستو قسم پروردگار کی جنت تو ایمان والی کی منتظر ہے کیا ہے یہ حدیث پاک اس میں معراج اس نو تشریف رسول اللہ صلی اللہ علیہ وسلم آواز آیا کیا فرموس جبرائیل کت کت چھ گسن یور نہیں کیوں کت کت کس پروردگارا یہ جنت کرن کت ربس سے جنت کرن کت جنت کیا ون پروردگار اے پروردگار چھ می واد چھت کرمت چھ می بس وزق نیک بند یور تم کرز یم کیا ربن فرموس صبر کر کیا صبر کر چیر چیر گو نا تم واتن ضرور یور بس وعدہ کرن ام پت وت برونٹ پان کت کت گئی بی کیا فرموس جبرائیل کت کت چھ گسن یتنے کہن سن کت کس کرن یہ جہنم کرن کت ربس سے کیا کیا ون جہنم دون پروردگار اے پروردگار چھ وعد چھت میں کرمت کیا نافرمان سوزک ساری یور تو کت چھ ربن فرموس صبر کر کیا تمبل وی کیا دوستو جنت چھن دور کیا آخرت چھن دور کیا دوزک چھن دور کیا ساری چیز تو حق تو پوز کیا اس پروردگار سن کلام یہ کلام رسول اکرم صلی اللہ علیہ وسلم آئے کریم پڑھنا تک کر ترجمہ یہ ہوتا یا ایھا الذین آمنوا اے ایمان والے کیا لا تلہیکم اموالکم تو چھو مال مگر اتنی مال تو غفلت اس میں ترائے ولا اولادکم میرے تو اولاد عن ذکر اللہ خدا سن ومن یفعل ذلک یس ایمان والی کرے کہ غافل گو فاولئک هم الخاسرون مقلو اور یوسف فرمو کہ میں اس امت اس پروردگارن تھزر تو بجر دت کم موجب یقین موجب کیا اور امی مانے گو کہ فرمو اخرت اس یل اخر امت وایت نا اخرت پیٹ یعنی امت اس یل اخری دور وایت پر یمن گس یقین اس کمی کیا دی کیا کیا گس سوی روایت مس تھو تھی اور قران پاک اس من چھ اش خاطر بدلائے کریم یت من نصیحت چھ صاحب صبن چھ تعریف کیا کت رجال اللہ تلہیہم تجارت ولا بیون عن ذکر اللہ رجال کیا اللہ تعالیٰ فرما دیو نظر میں مردان خدا میں بند لا تلہیہم کیا لا تلہیہم یہ من چون غفلت اس میں تراو نہیں تجارت تجارت ولا بیون خرید فروخت عن ذکر اللہ خدا سن آج یہ روپی تک تراو مگر من پروردگار یاد و اقام الصلاہ نماز پابندی کیا یعنی کہ نماز پڑھے نا پابندی شرائط و سال وہ ایتا زکا زکا دنس من یہ مال بن من رکاوٹ اما وجہ کیا یخافون کیا خوف چھ غالب کیا یہ پروردگار فرماون تین دل مبارکن ہز کیفیت یخافون یوما تتقلب فیہ القلوب والابصار یم دو چنت گس تعلق پر دلن تی گس تعلق پر دوستو یہ ہوگا اور ایسا ہی ہوگا اللہ تبارک تعالیٰ دین ونس بل احمد کن توفیق دعا کریو نوجوان بین سری اتیات اس بزرگن